السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ الرحمن الرحیم۔ آز وٕچھو أسۍ ایٚکسلس منٛز لُک اپ تہٕ بیٚیہِ ریفرنس فنکشنز۔ اگر أسۍ یِم فنکشنز برابر تگن، أسۍ ہٮ۪کو یِتھ پٲٹھۍ زن ڈیٹا بیسس منٛز تھوڑا بہت أسۍ کٲم چھِ ہٮ۪کان کٔرِتھ، تیٖژاہ کٲم ہٮ۪کو أسۍ کتہِ کٔرِتھ؟ ایٚکسلس منٛز۔ یِمو سۭتۍ زن أسۍ کینٛہہ ژھانٛڈان چھِ أسۍ، فار ایٚگزامپل، اَسہِ آسہِ کانٛہہ ایرے آف ڈیٹا، تَتھ منٛز آسہِ کینٛہہ پٔرٹِکیوٗلر کانٛہہ آیٹم ژھانٛڈُن یا تٕہٕنٛز پوزِشن ژھانٛڈٕنۍ ایٹسیٹرا، یِم چیٖز چھِ أسۍ کران لُک اپ تہٕ بیٚیہِ ریفرنس فنکشنو سۭتۍ۔ یِمن فنکشنن منٛز، یِمو لُک اپ تہٕ بیٚیہِ ریفرنس فنکشنن منٛز کۄس کۄس آسہِ یِوان، تِم وٕچھو أسۍ ییٚتنَس۔ کھُلاوو نوٹ پیڈ۔ اکھ چھِ یِوان گۄڈَے ایڈرس فنکشن، بیٚیہِ چھِ یِوان کالم فنکشن، یِتھے پٲٹھۍ چھِ رو فنکشن، یِتھے پٲٹھۍ چھِ HLOOKUP function, horizontal look up, پتہٕ چھُ ؤرٹِکل لُک اپ تہِ، بیٚیہِ چھِ میچ، بیٚیہِ چھِ اِنڈیکس، اِنڈایریکٹ، ٹرانسپوز چھِ، ہایپر لِنک۔ اَمہِ منٛز وٕچھو أسۍ گۄڈٕنٮ۪تھ ایڈرس فنکشن کَتھ چھِ لگان۔ ایڈرس فنکشن چھِ چوٗنٛکہِ لگان اَسہِ، اگر اَسہِ سیل ریفرنس آسہِ کَڑٕنۍ as the string. Cell reference means اگر ییٚتنَس أسۍ ایٚکسلس منٛز وٕچھو یہِ سیل کانٛہہ، اَتھ چھُ پٔرٹِکیوٗلر کانٛہہ ایڈرس آسان۔ یِتھ پٲٹھۍ زَن اَسہِ پَتہ چھِ، اگر أسۍ فار ایٚگزامپل یہِ اکھ کانٛہہ سیل نِمون، یہِ چھِ F columns منٛز، یورٕ چھِ یہِ فورتھ رووَس منٛز، گوٚو اَمِچ ریفرنس بَنے F4۔ ہاں، پَتہٕ چھِ ریفرنسن ٹایپ، سُہ وٕچھو اِنشاء اللہ برونٛہہ کُن أسۍ وٕنۍ۔ گوٚو یَتھ بَنے ریفرنس F4۔ یہِ ہٮ۪کو أسۍ ییٚتٮ۪تھ نیم باکسَس منٛز تہِ وٕچھِتھ۔ یَتھ منٛز چھِ ایٚکچُلی نیم باکٕس چھِ اَمہِ موٗجوٗب وَنان، تِکیٛازِ أسۍ چھِ ہٮ۪کان پَگاہ گرُپ آف سیلَن یا أکِس سیلہِ کانٛہہ پٔرٹِکیوٗلر کانٛہہ ڈِفاینڈ نیم تہِ دِتھ۔ تِم چھِ روزان ییٚتٮ۪تھ، اگر ڈراپ ڈاوُن پَتہٕ کَرو، تِم ہیٚکن ییٚتٮ۪تھ سٲری وِزِبل ٲسِتھ۔ ہاں، ویسے اگر نہٕ کُنہِ سیلہِ ریفرنس چھِ دِتھ، نیم چھِ دِتھ کِہیٖنۍ نہٕ یا گرُپ آف سیلہِ نیم چھِ دِتھ کِہیٖنۍ نہٕ، تَمہِ بجایہِ چھِ یِوان ییٚتنَس اَمِچ ریفرنس تہِ۔ گوٚو اگر أسۍ ییٚتٮ۪س کِلِک کَرو وٕنۍ F2 پٮ۪ٹھ، أسۍ ہٮ۪کو F2 پٮ۪ٹھ لیکھِتھ۔ ہاں، اگر أسۍ کُنہِ ساتہٕ یَتھ نیم باکسَس منٛز لیکھو H3 for example, پَتہٕ کَرو ہِٹ اینٹر، یہِ واتناوِ برابر ایکوریٹلی کَتنَس؟ H3 پٮ۪ٹھ۔ یِتھے پٲٹھۍ ہٮ۪کو پَگاہ نیم تہِ اَتہِ دِتھ، یہِ واتناوِ پٔرٹِکیوٗلر کُنہِ بلاکَس پٮ۪ٹھ۔ ہاں، گوٚو یِم زَن یِم H3 یا کانٛہہ پٔرٹِکیوٗلر ناو أسۍ تھاوان چھِ، یِم چھِ روزان اَتھ کیٛاہ؟ ریفرنسز۔ یِم ریفرنسز ایز سٹرنگس کَڑان، یعنی H3 لیکھناوُن ییٚتنَس، ہاں، یا بدلہٕ کُنہِ جایہِ لیکھناوُن۔ یہِ چھِ أسۍ کَڑان أسۍ کَمہِ سۭتۍ؟ ایڈرس سۭتۍ۔ ہاں، اَمہِ سۭتۍ کیٛاہ کَرو کٲم؟ اَکہِ سیلہِ ہُنٛد ریفرنس ہٮ۪کو بیٚکِس سیلہِ منٛز کیٛاہ؟ شو کرناونٲیِتھ۔ گوٚو أسۍ تھاوو ییٚتنَس یاد، یۄس زَن ایڈرس چھِ، یہِ چھِ اَسہِ دیٛاناوان اَصلی سیل ریفرنس۔ گوٚو یہِ چھِ یِوان as string. String means group of characters۔ گوٚو ایڈرس فنکشن۔ ایڈرس چوٗنٛکہِ فنکشنز چھِ آسان، یِمن چھُ ضروٗری آسان کیٛاہ؟ پیرنتھیسِس، یَتھ منٛز زَن آرگومنٹس لیکھان چھِ، اگر آسن۔ اگر آسن، تیٚلہِ چھِ ترٛاوان أسۍ یِتھے پٲٹھۍ ڈِوایڈ آف آرگومنٹس۔ ہاں، اَتھ منٛز کُس کُس آرگومنٹ چھِ؟ فٔسٹ آف آل چھِ رو نمبر، یہِ چھُ ضروٗری یاد تھاوُن اَمے آرڈر سان۔ ہاں، پَتہٕ چھِ آسان کالم نمبر، ٹھیٖک۔ ہاں، یِم زٕ چیٖز چھِ ضروٗری۔ پَتہٕ چھِ بیٚیہِ تہِ کینٛہہ آرگومنٹس، تِم تھاوو أسۍ نۄمن سُکیر بریکٹن منٛز، یعنی یِم چھِنہٕ مینڈیٹری کینٛہہ۔ یعنی اکھ چھِ آسان ریفرنس ٹایپ، یہِ وَنہٕ بہٕ وٕنۍ۔ یِتھے پٲٹھۍ چھِ آسان اَسہِ ریفرنس سٹایل۔ اچھا، یِتھے پٲٹھۍ چھِ اَسہِ آسان شیٖٹ ٹیکسٹ، یعنی شیٖٹُک کانٛہہ ناو۔ گوٚو یِتھ پٲٹھۍ تھاوو یاد أسۍ۔ گوٚو ضروٗری چھِ ایٚکچُلی رو نمبر تہٕ کالم نمبر دیُن، ٹھیٖک۔ لیکن اگر أسۍ یژھو بیٚیہِ تہِ کینٛہہ اَتھ منٛز ایڈ کرُن، ریفرنس ٹایپ ایڈ کرُن، ریفرنس سٹایل ایڈ کرُن یا شیٖٹُک ناو تہِ ایڈ کرُن، سُہ تہِ گژھِ ایڈ کَتھ منٛز؟ ایڈرَسَس منٛز، اور سُہ full address as a string گژھِ show in the particular cell یَتھ منٛز یہِ ایٚکچُلی یہِ فارمولا لیکھو۔ اَتھ نِمو یِتھ پٲٹھۍ أسۍ ایٚگزامپل۔ یِتھ پٲٹھۍ فار ایٚگزامپل اَسہِ پَتہ چھِ یَتھ منٛز یۄس وٕنکیٚن مےٚ سِلیکٹ کٔر سیل، اَتھ چھِ ایڈرَس A1، یا اَتھ منٛز تھاوو وۄنۍ لیکھِتھ أسۍ ندیٖم۔ ہاں، گوٚو یَتھ سیلہِ منٛز کیٛاہ کَرو أسۍ کٲم؟ أسۍ وٕچھو یہِ ندیٖم یَتھ سیلہِ منٛز لیکھِتھ چھُ، اَتھ کیٛاہ چھِ ایٚکچُلی کیٛاہ ریفرنس۔ گوٚو أسۍ لیکھو is equal to ADDRESS، address، ٹھیٖک۔ ییٚتہِ وٕچھِو تُہۍ، گۄڈٕ چھُ دیُن رو نمبر، ٹھیٖک۔ گوٚو رو نمبر چھُ فار ایٚگزامپل 1، یِتھے پٲٹھۍ کالم نمبر تہِ چھُ 1۔ أسۍ لیکھو فی الحال یِمے زٕ، ہُم چھِنہٕ مینڈیٹری کِہیٖنۍ، نۄم زٕ چیٖز چھِ ضروٗری دِنۍ۔ ہاں، ہِٹ کَرو اینٹر۔ That means گوٚو أمۍ ہیوٚو $A$1۔ أسۍ وٕچھو وُنہِ یہِ ڈالر ڈالر مطلب کیٛاہ گوٚو۔ فی الحال تھاوو یاد، أمۍ ہیوٚو A1۔ A1 مطلب یہِ چھِ A columns منٛز اینڈ 1 رووَس منٛز۔ وۄنۍ چھُ اَتھ منٛز وٕچھُن یہِ ڈالر ڈالر کیٛاہ چھُ۔ اَمہِ خٲطرٕ چھُ ضروٗری یُس زَن یہِ ترٛیٚیِم آرگیوٗمٮ۪نٛٹ چھِ اَسہِ، ترٛیٚیِم آرگیوٗمٮ۪نٛٹ کیٛاہ چھُ اَسہِ؟ ریفرنس ٹایپ۔ یہِ چھُ ضروٗری ہیٚچھُن اَسہِ۔ ریفرنس ٹایپ چھِ ہٮ۪کان اَسہِ ٲسِتھ فور ٹایپٕس۔ یا تہِ ہیٚکہِ ٲسِتھ ایبسولیوٗٹ، نَتہٕ ہیٚکہِ ٲسِتھ ریلیٹِو، نَتہٕ ہیٚکہِ ٲسِتھ اَمیُک مِکسچر، یعنی ایبسولیوٗٹ اینڈ ریلیٹِو یا ریلیٹِو اینڈ ایبسولیوٗٹ۔ یہِ وٕچھو یہِ کیٛاہ دٔلیٖل چھِ۔ اگر أسۍ ڈایریکٹلی لیکھو A، یعنی ریفرنس کالم نیم، یا D یا بدل کانٛہہ کالم نیم، اور أتھۍ سۭتۍ کرناوو أسۍ کانکیٹ کُس؟ رو نمبر۔ یہِ کیٛاہ سا بَنہِ اَسہِ کیٛاہ؟ Relative reference. Relative reference مطلب چھُ اگر پگاہ یہِ کاپی پیسٹ کرون یا پگاہ ڈریگ کرون، اَتھ منٛز یُس زَن یہِ کالم تہٕ بیٚیہِ رو نمبر چھُ، یہِ ہیٚکہِ چینج گٔژھِتھ with respect to one another۔ مگر اگر أسۍ ڈالر ڈالر یِمن سۭتۍ تھاوو، کیٛاہ تھاوو؟ ڈالر ڈالر تھاوو سۭتۍ، یِم بنن اَمہِ سۭتۍ ایبسولیوٗٹ۔ That means گوٚو اگر پگاہ یِم پیسٹ کرو یا ڈریگ کرو، یِم ہیٚکن نہٕ ریفرنسز چینج گٔژھِتھ کِہیٖنۍ نہٕ۔ تَمیُک مطلب کیٛاہ گوٚو، یہِ تھاوو ییٚتھس یاد۔ ییٚتٮ۪تھ چھِ فار ایگزامپل اَسہِ، گۄڈٕ ژھٕنو یہِ ہن نہنٲیِتھ۔ ییٚتٮ۪تھ چھِ فار ایگزامپل اَسہِ 1، یِتھے پٲٹھۍ چھِ 2، ییٚتھس نِمو یِتھے پٲٹھۍ 8، 9، یِم تہِ کرو ڈریگ۔ یِم چھِ کینٛہہ نمبرز، ییٚتہِ نِمو یِمن ہُنٛد ایڈِشن أسۍ۔ اگر أسۍ یِمن ہُنٛد ایڈِشن نِمو ییٚتٮ۪تھ، أسۍ لیکھو is equal to, گوٚو دِس C1 is equal to, C1 منٛز چھُ یہِ A1 plus بیٚیہِ B1۔ وٕنکیٚن گژھِ پلس، لیکن یۄس اَسہِ ریفرنس استعمال کوٚر، اَسہِ کوٚر ڈالر ورٲے، اَسہِ کوٚر A1 directly, بیٚیہِ کوٚر B1۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ یہِ بَنہِ ریلیٹِو ریفرنس۔ That means گوٚو ایکچُلی یُس زَن C1 منٛز أسۍ کران چھِ ایڈِشن، یہِ چھِنہٕ أسۍ ایکچُلی A1 actually کران کینٛہہ، نہ B1۔ أسۍ چھِ ایکچُلی وَنان کہِ اگر C1 پٮ۪ٹھ أسۍ لیکھان چھِ، A1 تہٕ B1 مطلب گٔے تیٚلہِ پریویس ٹوٗ۔ تِکیٛازِ ایکارڈنگ ٹُو C1 یِم چھِ اکھ اکھ سٹیپ کیٛاہ دوٗر، A1 چھِ زٕ سٹیپ دوٗر، B1 چھِ اکھ سٹیپ دوٗر۔ گوٚو پگاہ اگر یہِ کاپی پیسٹ کرو، یہِ تھاوِ یِہوٚے تھیٖم موٗجوٗد پانس۔ That means گوٚو اگر پگاہ یہِ نِمو نا E1 پٮ۪ٹھ، یہِ ہیٚکہِ تَمہِ ساتہٕ کٔرِتھ C1 تہٕ D1 کیٛاہ ایڈِشن۔ تہٕ یِتھے پٲٹھۍ پَکہِ۔ گوٚو بہٕ کَرٕ فار ایگزامپل وٕنکیٚن ہِٹ اینٹر۔ اگر بہٕ یہِ پگاہ کرن کاپی، کنٹرول تہٕ C کَرٕ بہٕ، بہٕ کرن أکی ییٚتنَس یہِ پیسٹ۔ پیسٹ ہٮ۪کہٕ بہٕ سیوٚدُے اینٹر سۭتۍ تہِ کٔرِتھ۔ أمۍ ووٚن اَسہِ 17، گوٚو 9 گوٚو نہٕ اَتٮ۪تھ پیسٹ کِہیٖنۍ نہٕ۔ وۄنۍ اگر ریفرنسز کُن نظر دِمو، ڈبل کلِک کرو، اَتہِ چھِ أمۍ بنوومُت، مےٚ اوس لیوٗکھمُت A1 B1، لیکن أمۍ چھُ بنوومُت اَتھ A5 B5۔ That means گوٚو according to C1 it was A1 B1, but according to C5 it is A5 and B5۔ گوٚو أمۍ اوس پننٮ۪ن نیبٲرسن کوٚرمُت ایڈ، ییٚمۍ تہِ کوٚر پننٮ۪ن نیبٲرسن ایڈ۔ گوٚو ایکسل منٛز اگر أسۍ وَنُن آسہِ کہِ I am not going to add actually A1 and B1 but the previous two، تَمہِ ساتہٕ چھِ اَسہِ کَرُن ڈالر وَرٲے کیٛاہ؟ ایڈ۔ گوٚو پگاہ ہٮ۪کَن بہٕ یہِ سیوٚدُے ڈریگ تہِ کٔرِتھ، ڈریگ کرنہٕ سۭتۍ تہِ گژھن سٲری ایڈِشنز۔ گوٚو یہِ چھُ یوٗزفُل تہِ کہِ اگر أکِس جایہِ لیکھو فارمولا، سُہ ہٮ۪کو پگاہ بار بار أسۍ یوٗز تہِ کرناونٲیِتھ۔ مگر ہاں، پگاہ اگر اَسہِ یِژھ ہِش کنڈِشن آسہِ کہِ أسۍ دَپو یِتھ پٲٹھۍ مارکس کارڈس منٛز اکھ کالما چھِ آسان مِنِمم تہِ، بیٛاکھ چھِ آسان میکسِمم، یوکُن چھِ آسان باقٕے، یَتھ أکِس منٛز ہیٚکہِ باقٕے کینٛہہ ڈِٹیل ٲسِتھ۔ مِنِمم دَپو أسۍ، اَسہِ آسہِ 33 اور یہِ 33 کرناوو ڈریگ سارنٕے سبجیکٹن۔ یَپٲرۍ چھِ فار ایگزامپل کینٛہہ subjects, subject for example English, Urdu, math, science et cetera. أسۍ کیٛاہ وَنو، میکسِمم ہسا چھِ 100۔ یہِ 100 تہِ کرو ڈریگ، بہٕ کرٕ ڈبل کلِک۔ مگر پگاہ اگر دوٚپُکھ نہ، یُس زَن یہِ 33 چھُ، یہِ چھُنہٕ وۄنۍ 33 کینٛہہ، یہِ چھُ 40، اور یُس زَن یہِ چھُ 100 چھُ، یہِ چھُ یِتھَے پٲٹھۍ ایز سچ، یا یہِ تہِ گوٚو چینج، یہِ گوٚو 150 پٮ۪ٹھ چینج، 150۔ اور اگر یہِ واریاہَن جایَن اَسہِ لیوٗکھمُت آسہِ 33 تہٕ 100، اَسہِ چھُ بار بار تَتِنَس کیٛاہ چینج کَرُن حظ۔ آ، نو ڈاوُٹ کہِ تَتہِ ہٮ۪کو پَتہٕ شارٹ کٹ استعمال کٔرِتھ، أسۍ لیکھو 40، پَتہٕ ہٮ۪کو بیٚیہِ کٔرِتھ ڈبل کِلِک، لیکِن تھوڑا چھِ یہِ کیٛاہ لینٛگتھی پرٛاسٮ۪س۔ اَسہِ گژھِ ہا تِژھ کانٛہہ چیٖزا آسُن، یُتھ أسۍ أکِس جایہِ کَرٕہا چینج، یہِ گژھِ ہا باقیَن جایَن پانَے چینج گژھُن۔ گوٚو أسۍ تھاوو بدلہِ کُنہِ جایہِ یِہوٚے ڈیٹا بیس ٹایپا ہیوٗ لیکھِتھ، ہاں، أسۍ تھاوو مِنِمم اینڈ میکسِمم لیکھِتھ، minimum is actually 33 and maximum is 100۔ یِہوٚے گژھِ ہا کیٛاہ گژھُن؟ رِفلیکٹ ہر کُنہِ جایہِ ییٚتَس یہِ ضوٚرَتھ چھُ۔ اَمہِ خٲطرٕ اگر أسۍ کٲم کَرو، أسۍ لیکھو مِنِمم چھِ is equal to this thing، لیکِن یہِ بَنے ریلیٹِو ریفرنس۔ That mean گوٚو اگر یہِ پگاہ ڈریگ کَرو، یہِ وَسہِ ریلیٹِولی کیٛاہ؟ چینج گژھان۔ گوٚو اگر یہِ E2 منٛز چھُس بہٕ لیکھان J2 چ ریفرنس، اگر پگاہ بہٕ E3 منٛز وَسہٕ، تَمہِ ساتہٕ یی تیٚلہِ J3 چ ریفرنس، یِتھے پٲٹھۍ ایز سچ۔ گوٚو اَتہِ ہیٚکہِ ییٚتَس 33، پَتہٕ یی 100، پَتہٕ یی 00، because ییٚتنَس چھُ بۄن کُن کیٛاہ؟ 00۔ اگر أسۍ ٹراے کَرو، یہِ کَرو نہٕ أسۍ ڈریگ، گوٚو that means گوٚو باقیَن آو کیٛاہ؟ مطلب چینج گوٚو یہِ، ییٚلہِ زَن کہِ چینج گژھِ ہا نہٕ گژھُن کینٛہہ، میکسِممَس تہِ ہیٚکہِ یِتھے پٲٹھۍ گٔژھِتھ۔ گوٚو اَمہِ تَل توٚر فِکرِ کہِ اَتھَس لَگہِ نہٕ ریلیٹِو کینٛہہ، اَسہِ لَگہِ اَسہِ ایبسلیوٗٹ ریفرنس ضوٚرَتھ۔ ایبسلیوٗٹ ریفرنس میٖنٕز گوٚو أسۍ لیکھو، اَتہِ ہسا چھُ مےٚ J2، اَمہِ خٲطرٕ دَباوو أسۍ F4 وۄنۍ۔ F4 سۭتۍ چھِ گژھان کیٛاہ؟ یہِ چھِ گژھان switch between what? Between different types of references. گوٚو یَتھ بَنیو ڈالر، یا پانَے لیکھو کی بورڈ سۭتۍ شِفٹ بیٚیہِ 4 کٔرِتھ ڈالر، ہاں۔ گوٚو ڈالر J dollar 2 لیکھو، it is absolute, dollar سۭتۍ چھِ ایبسلیوٗٹ تہِ پَران، ہاں۔ اَتھ آسو پَران absolute J absolute 2، that means گوٚو ایٚکچُوَل J actual 2۔ گوٚو یہِ ہَن ہیٚکہِ نہٕ وۄنۍ چینج گٔژھِتھ کِہیٖنۍ نہٕ۔ گوٚو پَگاہ اگر یہِ بہٕ ڈریگ کَرٕ یا کاپی پیسٹ کَرَن، یہِ ہیٚکہِ نہٕ چینج گٔژھِتھ کِہیٖنۍ، یہِ روزِ ہمیشہِ کیٛاہ؟ مگر ہاں، لِنک تہِ چھَس۔ That means گوٚو اگر پَگاہ ییٚتٮ۪تھ چینج گژھِ، ییٚتٮ۪تھ ہیٚکہِ چینج گٔژھِتھ، ریفرنس چھِ یہِ، لِنک چھِ۔ ٹھیٖک چھا حظ؟ گوٚو that means گوٚو اگر پَگاہ یہِ 40 گژھِ، گوٚو آرام سان گوٚو یہِ پرٛٮ۪تھ کُنہِ جایہِ کیٛاہ؟ 40۔ یِتھے پٲٹھۍ ہٮ۪کو میکسِممس لیکھِتھ، أسۍ دَپو is equal to کیٛاہ؟ Dollar J and dollar 3۔ یُس زَن 100 چھُ، ہاں، ہِٹ کَرو اینٹر، گوٚو اَسہِ ہٮ۪کو پَتہٕ أسۍ کٔرِتھ کیٛاہ؟ کَرُن أسۍ ڈریگ باقیَن جایَن تہِ 100۔ گوٚو پَگاہ اگر دَپن نہ حظ یہِ چھِ 150، أسۍ لیکھو 150، پرٛٮ۪تھ کُنہِ جایہِ گژھِ چینج۔ یِم گٔے ریلیٹِو ریفرنس تہٕ بیٚیہِ ایبسلیوٗٹ ریفرنس۔ وۄنۍ چھِ اَسہِ یِمن دۄن ہُنٛد مِکسچر۔ أسۍ ہٮ۪کو کالم نمبر، کالم نیم تھاونٲیِتھ کیٛاہ؟ ریلیٹِو، بیٛاکھ اکھ تھاوناوو رو تھاوناو ایبسلیوٗٹ، یا کالمٕے تھاوناوو ایبسلیوٗٹ، رو تھاوناوو ریلیٹِو۔ تِمن نِمو ایگزامپل ییٚتنَس أسۍ۔ مثال، اگر أسۍ ییٚتٮ۪س 1 2 3 4 5 چھُ، یَپٲرۍ چھِ A B C D et cetera. گوٚو اگر أسۍ ییٚتٮ۪س کَرو کٲم، أسۍ لیکھو it is dollar it is dollar, what is that known as? A, dollar لیکھو نہٕ مےٚ، ڈالر A، but directly 1۔ گوٚو یہِ چھِ A1 برابر، گوٚو اوٚتنَس یی 1، لیکن ایبسلیوٗٹ چھِ کیٛاہ؟ کالم۔ That means گوٚو اگر أسۍ کالم چینج کرو، یہِ دی نہٕ کالم چینج کرنہٕ کِہیٖنۍ نہٕ۔ ہاں، ریفرنس اگر أسۍ رو چینج کرو، رو گژھِ چینج، because رو چھَنہٕ ایبسلیوٗٹ کِہیٖنۍ نہٕ، رو چھِ ڈایریکٹلی 1 لیوٗکھمُت۔ That means گوٚو یہِ چھُنہٕ، اَتہِ چھِ actual A but not actual 1۔ گوٚو with respect to A, it is actually the absolute 1, but with respect to what? Row, یعنی 1، ہاں، it is what? Relative 1۔ وۄنۍ کرو أسۍ کٲم، اَمیُک مطلب کیٛاہ گوٚو تیٚلہِ؟ اَمیُک مطلب گوٚو اگر بہٕ یہِ ڈریگ کرٕ نا بۄن کُن، بۄن کُن چینج، بۄن کُن ڈریگ کرنہٕ سۭتۍ چھِ ایکچُلی رو چینج گژھان، نہ کہِ کالم چینج گژھان۔ That means گوٚو رو گژھِ نا چینج، that means گوٚو یَس ایبسلیوٗٹ یہِ گژھِ چینج، A1 گژھِ چینج، یہِ بنہِ، A روزِ A یی، لیکن 1 بنہِ 2، 3، 4، 5 بۄن تام۔ لیکن اگر بہٕ یِہوٚے کرٕ نا یَپٲرۍ چینج، کَپٲرۍ؟ مطلب ہارِزنٹلی، ہاں۔ اَپٲرۍ چھُنہٕ ایکچُلی رو چینج گژھان کینٛہہ، اَپٲرۍ چھِ کالم چینج گژھان، لیکن فارمولاہَس منٛز چھُ سُہ ایبسلیوٗٹ لگٲیِتھ، لہذا دی نہٕ أمِس یہِ چینج گژھنہٕ کینٛہہ۔ ہاں، یِتھ پٲٹھۍ وٕچھو، أسۍ کرو یہِ بۄن تام ڈریگ۔ گوٚو یوٚتنَس اگر یہِ 1 آو، یوٚتنَس آو تیٚلہِ ڈایگنلی 2، یوٚتنَس آو تیٚلہِ ڈایگنلی 3، یوٚتنَس آو تیٚلہِ 4، یوٚتنَس آو تیٚلہِ 5۔ ٹھیٖک؟ لیکن اگر یِہوٚے ریفرنس أسۍ ہارِزنٹلی ڈریگ کرناوناوو، اَپٲرۍ یی ہمیشہِ 1، because change اوسُس بہٕ یژھان کرُن اَپٲرۍ کیٛاہ؟ کالم۔ ییٚلہِ زَن کہِ کالمس اوس یَپٲرۍ لگٲیِتھ ڈالر ساین۔ سِمِلرلی ہٮ۪کو وۄنۍ اَمیُک اِنوٲرس تہِ وٕچھِتھ۔ گوٚو پگاہ اگر اَسہِ اے چھُ ریلیٹِو، لیکن ڈالر چھِ کَتھ لگٲیِتھ؟ 1۔ گوٚو اگر بہٕ کالم چینج کرٕ، کالم دِیہِ مےٚ چینج کرنہٕ، لیکن اگر بہٕ رو یَژھٕ چینج کرُن، رو دِیہِ نہٕ چینج کرنہٕ کِہیٖنۍ نہٕ۔ گوٚو بۄن کُن ڈریگ کرنہٕ سۭتۍ چھِ رو چینج گژھان مےٚ۔ یہِ گٔے تھٲڈ رو، یہِ گٔے فورتھ رو، یہِ گٔے فِفتھ رو۔ لیکن رو گژھِ نہٕ چینج کینٛہہ، سۄ روزِ ہمیشہِ 1ٕے۔ یہِ دِیہِ نہٕ مےٚ چینج کرنہٕ کِہیٖنۍ۔ یہِ چھِنہٕ آلریڈی چینج گژھانٕے، اَتھ چھُ نو اِفیکٹ۔ لیکن ہاں، اگر بہٕ یِہوٚے ہارزنٹلی وۄنۍ کیٛاہ کران، ڈریگ کران، تَمہِ ساتہٕ چھُس بہٕ کیٛاہ کران، کالمٕز کران change, B column, C column, D column. ہاں، تَمہِ ساتہٕ دِیہِ مےٚ یہِ ایکچُولی چینج کرنہٕ، because a is not absolute. ہاں، اَتھ دِمو یِتھ پٲٹھۍ ٹراے۔ گوٚو اگر بہٕ یہِ ڈریگ کران بۄن تام، گوٚو یہِ روزِ ہمیشہِ 1ٕے۔ لیکن اگر بہٕ یہِ ڈریگ کران کپٲرۍ؟ گوٚو وِد ریسپیکٹ ٹُو یہِ اوس کیٛاہ، اَتہِ اوس اَسہِ کالم کُس؟ اے، گوٚو ڈایگنل کالم۔ ہاں، ییٚتہِ تہِ روٗد تی اِفیکٹ۔ گوٚو ییٚتہِ روٗد بی، ٹھیٖک، اور ییٚتہِ روٗد کُس اکھ؟ C, diagonal. گوٚو وۄنۍ ییٚلہِ أسۍ ایڈرس فنکشن چھِ لیکھان، تَمہِ ساتہٕ آیو أسۍ $a$1۔ That means گوٚو باے ڈِفالٹ چھِ تیٚلہِ یِوان کۄس ریفرنس؟ Absolute reference. مگر اگر أسۍ یژھو چینج وۄنۍ کرٕنۍ یہِ، أسۍ یژھو پننہِ مُطابق ریفرنس تھاوناوٕنۍ، تیٚلہِ ہٮ۪کو أسۍ ترٛیٚیِم آرگیومنٹ تہِ استعمال کٔرِتھ۔ گوٚو أسۍ لیکھو ییٚتنَس وۄنۍ ندیٖم، ہاں، أسۍ لیکھو is equal to, مےٚ چھِ ایڈرس ضوٚرتھ، ٹھیٖک، کیٛاہ؟ رو نمبر 1ٕچ، کالم نمبر 1ٕچ۔ ہاں، مگر وۄنۍ چھِ ییٚتنَس، ہاں، 1 چھُس بہٕ دِوان، ییٚتھَس اگر تُہۍ وٕچھِو، ییٚتہِ چھُ 1 لیکھِتھ ایبسلیوٗٹ خٲطرٕ، 4 چھِ لیکھِتھ ریلیٹِو خٲطرٕ۔ 2 گوٚو absolute row but relative column۔ یہِ گوٚو what? Relative row but absolute column۔ That means گوٚو اگر بہٕ 1 لیکھٕ تیٚلہِ ڈالر ڈالر، یہِ اوس باے ڈِفالٹ تہِ یِوان۔ اگر کُس لیکھو، 4 لیکھو، تیٚلہِ ریلیٹِو، مطلب ڈالرو ورٲے۔ اگر 2 لیکھو، تیٚلہِ ڈالر ساین کتھ؟ یتھ أکِس ایبسلیوٗٹ چھِ، یعنی رو نمبرس۔ اگر یِتھے پٲٹھۍ 3 لیکھو، تیٚلہِ ڈالر ساین کٔمِس؟ کالمس۔ أسۍ کرو ٹراے وٕنکیٚن، أسۍ لیکھو ریلیٹِو، یعنی 4۔ ہاں، باقین کٔرۍزیو تُہۍ پانے ٹراے۔ ہاں، چلو، یہِ ترٛیٚیِم آرگیومنٹ چھو پتہٕ، ژوٗرِم آرگیومنٹ۔ ہاں، فی الحال کرو اینٹر، یہِ بنیو A1۔ گوٚو اورٕ آیو $a$1، لیکن وٕنکیٚن آو وۄنۍ A1۔ وۄنۍ چھُ اَسہِ ژوٗرِم آرگیومنٹ وٕچھُن، that is, sorry, reference style۔ Reference style یُس زَن چھُ، أسۍ چھِ لیکھنُک انداز آسان الگ۔ زٕ ٹایپٕس چھِ ریفرنس لیکھنَس۔ یَتھ لیکھو R1C1 method, ٹھیٖک چھا؟ اگر تۄہہِ میٹرِسز پَرِمَژ آسن، تَتھ منٛز چھِ أسۍ لیکھان، کانٛہہ میٹرِکس چھِ i cross j، یَتھ منٛز زَن i چھِ أسۍ وَنان کۄس؟ یہِ چھِ رو، اینڈ j چھِ وَنان، یہِ چھِ کیٛاہ؟ کالم۔ ہاں، اگر نہٕ یاد تہِ روزِ، گۄڈٕ چھا رو آسان کِنہٕ کالم، ریکگنایز آسو تھاوان یاد۔ ریکگنایز منٛز گوٚو R what? Row and C is what? Column. ہاں، گوٚو اگر أسۍ کُس میتھڈ لیکھو؟ R1C1 method. تَمہِ ساتہٕ چھِ لیکھُن تیٚلہِ، مگر تَمہِ ساتہٕ چھِ R تھاوُن سۭتۍ، row number 1 and column number 1۔ ہاں، اگر یِہوٚے لیکھو کَتھ منٛز؟ A1 method منٛز، that means گوٚو کالم نمبر 1 چھُ کُس؟ ژَکہِ A، اور ہُہ چھُ ژَکہِ رو نمبر 1 چھُ ژَکہِ 1ٕے آسان، گوٚو A1۔ گوٚو یِم زٕ چھِ پانہٕ وٕنکیٚن ہِشے۔ یہِ ریفرنس چھِ اَمہِ موٗجوٗب لیکھان، تِکیٛازِ ییٚمہِ ساتہٕ تہِ أسۍ کُنہِ ویریبلس ناو چھِ دِوان، تَمہِ ساتہٕ چھِنہٕ أسۍ نمبرو سۭتۍ سٹارٹ کران کینٛہہ، أسۍ چھِ کران کَمو سۭتۍ سٹارٹ؟ الفابیٹو سۭتۍ سٹارٹ۔ گوٚو الفا نیوٗمیرِکس منٛز چھِ گۄڈٕنٮ۪تھ گژھان سٹارٹ الفا، ہاں، اَدٕ ہٮ۪کو نیوٗمیرِک، منٛزٕ ہٮ۪کو نہٕ سپیس وُپیس تہِ ترٲیِتھ کِہیٖنۍ نہٕ، ہاں۔ اگر أسۍ ییٚتٮ۪س تھاوو، گۄڈٕ کرو سورُے ڈِلیٖٹ۔ اگر أسۍ یَتھ تھوڑا سیٹِنگ کرو، یِم زَن یِم what is known as column names چھِ پٮ۪ٹھ کَنۍ، یِم تہِ اَنو نمبرس منٛز۔ وٕچھِو وٕنکیٚن اگر بہٕ یِتھ پٲٹھۍ کِلِک کرٕ نا، یہِ بَنہِ ییٚتَس E2۔ گوٚو یہِ چھِ A1 method. کُس چھِ؟ A1 method. ہاں، اگر فایلَن منٛز گژھ، آپشنز، اَتہِ گژھو أسۍ فارمولاہَن منٛز، اَتہِ کَرو یہِ کہِ R1C1 reference style. ہاں، گوٚو اگر أسۍ اوکے کَرو نا، اَسہِ یِن کالمز تہِ کَتھ منٛز؟ نیوٗمیرِکَل۔ گوٚو اگر أسۍ وٕنکیٚن یَتھ أکِس پٮ۪ٹھ کِلِک کَرو، یہِ بَنہِ R2C5۔ گوٚو اگر گۄڈٕنِکِس پٮ۪ٹھ، یہِ بَنہِ R1C1، یہِ بَنہِ R1 but C2، column number 2۔ ٹھیٖک۔ بہٕ اگر یہِ أتھۍ پٮ۪ٹھٕے تھاو، لیکن یورٕ کَرو أسۍ چینج واپس أکِس فارمولاہَن منٛز۔ یہِ R1C1 method ژھٕنو ژٔٹِتھ، اوکے۔ گوٚو یِہوٚے ریفرنس، یہِ وُنہِ کٔر نہٕ مےٚ چینج کِہیٖنۍ، یِہوٚے چھِ اَسہِ ایکچُولی کیٛاہ؟ B1۔ گوٚو سٹایلہٕ چھِ زٕ لیکھنٕکۍ۔ ہاں، ایڈرس تھرٛوٗ مےٚ کُس سٹایل چھِ، چوٗنٛکہِ تَتہِ چھِ سٹرنگ بَناوٕنۍ، تَتہِ چھَنہٕ فارمولا ایکچُولی سُہ آسان کینٛہہ۔ سۄ سٹرنگ چھےٚ مےٚ ییٚمہِ ریفرنس سٹایلہِ ہٕنٛز تھاوٕنۍ، یعنی R1C1 میتھڈٕچ تھاوٕنۍ کِنہٕ A1 میتھڈٕچ تھاوٕنۍ؟ ہاں، تَمہِ خٲطرٕ چھِ ایکچُؤلی کَرُن کٔژِم اَسہِ ژوٗرِم، کیٛاہ چھِ وَنان، آرگیوٗمٮ۪نٛٹ تہِ استعمال۔ گوٚو بیٚیہِ یِمو أتھۍ پٮ۪ٹھ۔ گوٚو أسۍ لیکھو is equal to address. Address of what? Row number 1, column number 1۔ أسۍ تھاوو بیٚیہِ ریلیٹِو ریفرنس، یا وٕنکیٚن کرو بدل کُنہِ ٹراے، 2۔ That means گوٚو absolute what? Row and relative column. یہِ پٲٹھۍ چھِ، اَتھ چھِ 0 چھِ ہاوان یہِ کَمہِ باپَتھ؟ R1 C1 سٹایلہٕ خٲطرٕ، 1 چھِ ہاوان یہِ A1 سٹایلہٕ خٲطرٕ۔ گوٚو أسۍ اگر وٕنکیٚن لیکھو کُس؟ 0، تِکیٛازِ باے ڈِفالٹ چھِ آسان A1 سٹایلٕے۔ ہاں، أسۍ کرو وٕنکیٚن 0س ٹراے۔ ہاں، یہِ کرو بنٛد، ہِٹ کرو اینٹر۔ That means گوٚو أمۍ ہوو کُس؟ R1 C1۔ یَتھ 1س آو اَمہِ موٗجوٗب یَتھ أنۍ أنۍ بریکٹ، because اَسہِ تھایو کۄس اَکھ کالم تھوٚو اَسہِ ایبسولوٗٹ۔ ہاں، وٕچھو أسۍ بیٛاکھ اَکھ آرگیوٗمٮ۪نٛٹ اَمیُک، that is sheet text. ہاں، اگر پگاہ أسۍ کُنہِ ساتہٕ چھِنہ شیٖٹُک ٹیکسٹ تہِ استعمال کرناوان، یعنی کہِ شیٖٹ 1، یا پگاہ آسہِ یہِ شیٖٹ 1 نہٕ کینٛہہ، اَتھ آسہِ رِنیم کٔرِتھ، مثال ABC یا بدلٕے کینٛہہ، ہاں، ABV گوٚو اَتھ۔ اگر کانٛہہ ناو تہِ تھاوو شیٖٹَس، سُہ شیٖٹ نیم تہِ چھِ ہٮ۪کان أسۍ کیٛاہ کرناونٲیِتھ؟ یَتھ ریفرنسَس منٛز تھاوناونٲیِتھ، ہاں۔ یہِ پٲٹھۍ تۄہہِ وٕچھمُت آسہِ، اگر ہُہ نٔدیٖم چھُ یوٚتَس اَنُن، بہٕ چھُس لیکھان سیوٚدُے is equal to کیٛاہ؟ A1۔ یا ڈایریکٹلی کَرٕ بہٕ تَتھ پٮ۪ٹھ کِلِک، اَتہِ یی پانَے A1، hit کَرو اینٹر، اَتہِ چھِ نٔدیٖم۔ لیکِن پَگاہ اگر بیٚکِس شیٖٹَس پٮ۪ٹھ گژھو، اگر کُنہِ جایہِ لیکھو تَتہِ A is equal to A1، تَتہِ یی تُہُنٛد A1۔ گوٚو that means گوٚو أمۍ اوٚن یہِ اَکھ A1۔ اگر اَتھ A1س پٮ۪ٹھ تھاوو لیکھِتھ وۄنۍ ABC أسۍ، گوٚو یِہوٚے ABC یی یوٚتنَس، ہاں۔ مگر ہاں، اگر أسۍ وَنان چھِ ہُہ اَکھ A1 گژھِ یُن یوٚتنَس، تَمہِ خٲطرٕ لیکھو is equal to یَتھ شیٖٹَس پٮ۪ٹھ گٔژھِتھ، یَتھ پٮ۪ٹھ کَرٕنۍ کِلِک، ہِٹ اینٹر۔ آو نٔدیٖم۔ لیکِن اگر ریفرنسہٕ کُن نظر دِمو، أمۍ اوٚن ژَکہِ ABV شیٖٹُک نیم، پَتہٕ اوٚن ایکسکلیمیشن مارک۔ ایکسکلیمیشن مارکس سۭتۍ چھِ تران فِکرِ کہِ یُس زَن یہِ گۄڈٕنیُک نیم چھُ اوسمُت، یہِ چھُ اوسمُت شیٖٹ نیم۔ گوٚو تَمہِ پَتہٕ آیہِ ریفرنس، ہاں۔ یِتھَے پٲٹھۍ چھِ ہٮ۪کان ؤرٕک بُک تہِ پَگاہ أسۍ کَرنٲیِتھ کیٛاہ؟ ایپینڈ اَتھ سۭتۍ۔ ہاں، اگر أسۍ دَپو نا، یہِ شیٖٹُک نیم تہِ گژھِ یُن، تَمہِ خٲطرٕ چھِ اَسہِ پوٗنٛژِم اَکھ آرگیوٗمٮ۪نٛٹ تہِ استعمال کَرُن۔ گوٚو اگر دَپو أسۍ، یُس زَن مےٚ ہسا چھِ ایڈرَس ضوٚرَتھ رو نمبر 1ُک، کالم نمبر 1ُک، بٹ مےٚ چھِ ریلیٹِو ریفرنس ضوٚرَتھ، ہاں، R1 C1 style چھِ ضوٚرَتھ، ٹھیٖک، یا سیوٚد تھاوو A1 style, ہاں، بٹ مےٚ کیٛاہ چھِ کَرٕنۍ کٲم، شیٖٹُک نیم ہسا چھُ بدل کیٛاہ تام اوسمُت، سۄ چھِ سٹرِنٛگ تھاوٕنۍ، ہاں، مثال شیٖٹُک نیم اوس SHEET، sheet name تھاوو سیوٚدُے۔ ٹھیٖک، اَتھ منٛز ہٮ۪کو کانٛہہ تہِ ناو أسۍ دِتھ۔ ہِٹ کَرو اینٹر، یہِ تھاوو ڈبل کوٹَن منٛز، چوٗنٛکہِ یہِ چھِ کیٛاہ؟ Name, names are actually the strings، ہاں۔ ہِٹ کَرو اینٹر، گوٚو أمۍ کوٚر ایکچُؤلی اَتھ کیٛاہ؟ أمۍ اوٚن شیٖٹ نیم، پَتہٕ ایکسکلیمیشن مارک، یہِ ترٛوو نہٕ اَسہِ کینٛہہ، یہِ ترٛوو أمۍ پانَے، تِکیٛازِ یہِ چھِ آلریڈی سپریٹ کَران یَتھ شیٖٹ نیمَس، پَتہٕ اوٚن تَمہِ پَتہٕ یہِ A1 accordingly یِتھ پٲٹھۍ أسۍ آرگیوٗمٮ۪نٛٹٕس یورٕ دِتۍ۔ اَمہِ سۭتۍ مۄکلیو اَسہِ کیٛاہ؟ ایڈرَس، ہاں۔ وۄنۍ کَرو أسۍ کٲم، أسۍ وٕچھو کالم تہٕ بیٚیہِ رو۔ کالم تہٕ رو چھِ ایکچُؤلی أسۍ کَران کٲم، یہِ چھِ کَڑان أسۍ کالم نمبٲرٕس بیٚیہِ کیٛاہ؟ رو نمبٲرٕس ریسپیکٹِولی، ہاں۔ گوٚو اگر أسۍ یاد تھاوو ییٚتنَس، گوٚو یہِ چھِ دِوان اَسہِ column number of the given reference۔ گوٚو أسۍ یورٕ کیٛاہ دِمو؟ ریفرنس۔ گوٚو کالم روزِ فنکشن، that means گوٚو أمِس آسہِ پیرنتھسِس، اَتھ منٛز یُس زَن آرگیوٗمٮ۪نٛٹ چھُ، سُہ آسہِ کانٛہہ تہِ ریفرنس۔ یہِ چاہے ریلیٹِو ریفرنس چھا یا ایبسلیوٗٹ ریفرنس چھا، ہاں۔ اَتھ منٛز دِمو کانٛہہ ریفرنس، یہِ اَنہِ ایکارڈنگلی تُہُنٛد کالم نمبر یا کینٛہہ رو نمبر کٔڑِتھ، ہاں۔ رو کَڑِ رو نمبر، رو نمبر۔ ییٚتہِ آسہِ کیٛاہ؟ Given reference. گوٚو یَتھ دِمو آرگیوٗمٮ۪نٛٹ، سۄ تہِ آسہِ کیٛاہ؟ ریفرنس۔ سۄ ہیٚکہِ ریلیٹِو تہِ ٲسِتھ، ایبسلیوٗٹ تہِ ٲسِتھ، اینی ریفرنس، ہاں۔ وٕچھِو، اَسہِ چھُ وٕنکیٚن پَتہ آسان، یُس زَن یہِ اَکھ A1 چھُ، اَتھ منٛز چھِ ایکچُؤلی کالم نمبر چھِ اَصلی 1۔ لیکِن پَگاہ اگر أسۍ واریاہ دوٗر واتو، أسۍ اگر XFD یَس نِش واتو، اَسہِ چھُنہٕ تَران فِکرے کہِ یہِ کٔژِم نمبر چھُ کیٛاہ؟ کالمُک۔ لہذا کَرو أسۍ کٲم، أسۍ یِمو پننِس نِش واپس، لہذا لیکھو أسۍ، اَسہِ زَن چھِ کَڑٕنۍ وۄنۍ لاسٹ یۄس زَن سیل چھِ، تَمِچ ریفرنس چھِ اَسہِ کَڑٕنۍ۔ گوٚو أسۍ لیکھو is equal to, یعنی کالم نمبر چھُ کَڑُن۔ گوٚو بہٕ لیکھٕ COLUMN، column. Reference کیٛاہ چھُ؟ ریفرنس گژھو أسۍ کَرو یَتھ پٮ۪ٹھ کِلِک، کَرو کِلِک، کنٹرول تھاوو دبٲیِتھ، پَتہٕ کَرو رایٹ ایرو أسۍ۔ لہذا نِیہِ یہِ کوٚتَس؟ ساروی کھۄتہٕ لاسٹَس پٮ۪ٹھ۔ ہِٹ کَرو سیوٚدُے اینٹر۔ گوٚو پٮ۪ٹھ کَنۍ اگر تُہۍ وٕچھِو تہِ، یہِ آو کالم یہِ، اگر اوٚتُے تہِ گٔژھِو، پَتہٕ کٔرِو یَتھ پٮ۪ٹھ کِلِک، کٔرِو یہِ بنٛد، یا سیوٚدُے کٔرِو ہِٹ اینٹر، پَرواے چھُنہٕ کینٛہہ۔ ہاں؟ کَرو ہِٹ اینٹر، گوٚو أمۍ اوٚن ایٚکچُؤلی کالم نمبر یُس زن چھُ، سُہ چھُ 16,384۔ یِتھے پٲٹھۍ چھِ رو نمبر، ہاں، یہِ پٲٹھۍ أسۍ کالم نمبر چھِ أسۍ کڑان، یِتھے پٲٹھۍ چھِ ہٮ۪کان أسۍ کیٛاہ کٔڑِتھ؟ رو نمبرز۔ گوٚو اگر أسۍ پگاہ دَپو أسۍ، مےٚ ہسا چھِ رو نمبر ضوٚرتھ کَمِچ؟ اَمے سیٚلہِ ہِنٛز ریفرنسہِ ہُنٛد۔ گوٚو یہِ چھِ ایٚکچُؤلی پانہٕ کٔژمہِ روَس پٮ۪ٹھ؟ تھٲڈ روَس پٮ۪ٹھ۔ گوٚو ہِٹ اگر اینٹر کرو، اَتہِ یی 3۔ ہاں، چوٗنٛکہِ ویٖڈیو ما ہیٚکہِ تھوڑا بوٚڑ تہِ بٔنِتھ، ہاں، یہِ ٲسۍزیو مٔنٛزۍ مٔنٛزۍ پاز کران تہٕ پتہٕ کٔرِو اِنشاء اللہ پرٛیکٹِس سۭتۍ سۭتۍ، یہِ گژھِ نہٕ پتہٕ مٔشِتھ کینٛہہ۔ ہاں، وۄنۍ وٕچھو أسۍ اِنشاء اللہ ایچ لُک اپ فنکشن۔ ہاں، ایچ لُک اپ کیٛاہ چھِ کران کٲم؟ اَسہِ اگر کانٛہہ ڈیٹا بیس دِتھ آسہِ، کانٛہہ ٹیبل دِتھ آسہِ، تَتھ منٛز چھِ أسۍ ہارِزنٹلی کرناوان کیٛاہ؟ سٔرٕچ۔ یہِ ہارِزنٹلی تَرِ نہٕ یہِ پٲٹھۍ فِکرِ کِہیٖنۍ نہٕ۔ گۄڈٕ وٕچھو أسۍ ایٚگزامپل یَپٲرۍ۔ یہِ تھاوٕ بہٕ ڈیٹا بَنٲیِتھ أسۍ۔ اگر کُنہِ ساتہٕ ہیڈٲرٕس آسن یِتھ پٲٹھۍ آسان، گوٚو اَسہِ چھِ ییٚتَس رول نمبر، ٹھیٖک، نیم اینڈ پیرنٹ ایج، ہاں۔ گوٚو رول نمبر اگر اَسہِ 1 چھُ، یِتھے پٲٹھۍ 2 چھُ، ہاں۔ وۄنۍ تھاوو گۄڈٕ یہِ بَنٲیِتھ۔ ییٚمہِ آیُک اگر اَسہِ ڈیٹا آسہِ، پَتہٕ اگر دَپو، مےٚ ہسا چھِ ایٚکچُؤلی رول نمبر 3 سُنٛد پیرنٹ ایج وٕچھُن۔ گوٚو تَتہِ گژھِ یُن کیٛاہ؟ غلام احمد۔ گوٚو یہِ کیٛاہ چھِ ایٚکچُؤلی کران کٲم؟ یہِ چھِ ایٚکچُؤلی اَسہِ اَکھ رو ژھانٛڈان، ٹھیٖک؟ گوٚو ہارِزنٹلَس منٛز چھِ اَسہِ ایٚکچُؤلی سٔرچِنٛگ کران، تَتہِ ژھانٛڈٕنۍ 3، پَتہٕ دِوان ایٚکارڈِنٛگلی تَمے کالمُک أسۍ کیٛاہ، چاہے پَتہٕ کالم نمبر 1س منٛز اَسہِ ویلیوٗ چھا کَڑُن، اَمے آیہِ کالم نمبر 2ک ویلیوٗ چھا کَڑُن کِنہٕ کالم نمبر 3ک ویلیوٗ چھُ کَڑُن، ٹھیٖک؟ ہاں، یہِ ہن تھاوو یاد۔ اَمہِ پَتہٕ چھِ بیٛاکھ اَکھ تہِ فنکشن پَرٕنۍ اَسہِ، سۄ چھِ وی لُک اپ۔ یِمن دۄنوٕنیَن چھِ ایٚکچُؤلی فالٹ اَکھ زٕ۔ تِم گٔے یہِ کہِ اَکھ چھِ ژھانٛڈان یہِ ہمیشہِ گۄڈٕنیُکُے رو، یعنی وی لُک اپ ژھانٛڈِ پَتہٕ گۄڈٕنیُکُے کالم یوت۔ گوٚو گۄڈٕنیُکُے یوت رو یا کالم چھِ یِم ژھانٛڈان، سٔرچِنٛگ کران، اور یِم چھِ پَتہٕ دِوان صرف فاروٲڈ کُن یا ڈاوُن وٲڈسٕے یوت۔ یِتھ پٲٹھۍ فار ایٚگزامپٕل أسۍ ژھانٛڈو، أسۍ دَپو 3، یعنی رول نمبر 3 سُنٛد نیم کیٛاہ، یہِ ہیٚکہِ دِتھ۔ رول نمبر 3 سُنٛد پیرنٹ ایج کیٛاہ، یہِ ہیٚکہِ دِتھ غلام احمد، ہاں۔ لیکن أسۍ زَن وَنو وۄنۍ مُنیٖر ییٚمِس نیم چھُ، تٔمِس کیٛاہ رول نمبر، بیکوٲڈ چھُنہٕ یہِ گژھان کِہیٖنۍ نہٕ۔ یِتھَے پٲٹھۍ پَگاہ ییٚمہِ ساتہٕ اَسہِ یِہوٚے ڈیٹا آسہِ کیٛاہ، ٹرٛانسپوز کٔرِتھ، that means گوٚو یہِ رول نمبر آسہِ ؤرٹِکٔلی، ہاں، یا نیمٕز بیترِ، ہاں۔ یِتھ پٲٹھۍ کَرو أسۍ کاپی، یَتھ گژھو، أسۍ کَرناوو یہِ ٹرٛانسپوز، ہاں۔ گوٚو ییٚمہِ آیُک اگر ڈیٹا آسہِ، پَگاہ اگر أسۍ دَپو أسۍ رول نمبر 3 سُنٛد یہِ نیم یا رول نمبر 2 سُنٛد نیم، ہاں، یہِ ہیٚکہِ آرام سان دِتھ۔ لیکن اگر دَپو ییٚمِس زَن علی محمد چھِ کیٛاہ پیرنٹ ایج، تٔمِس کیٛاہ اوسمُت نیم، یہِ ہیٚکہِ نہٕ، بیکوٲڈ چھُنہٕ یہِ گژھان کِہیٖنۍ نہٕ، ہاں۔ گوٚو یَتھ منٛز لَگہِ اَسہِ وی لُک اپ ضوٚرَتھ اور یَتھ أکِس منٛز لَگہِ اَسہِ کُس؟ ایچ لُک اپ ضوٚرَتھ۔ أسۍ کَرو ییٚتَس ایٚگزامپٕل۔ أسۍ دَپو، بہٕ ہسا تھاوٕ فارم ٹایپ اَکھ بَنٲیِتھ، تُہۍ دِیِو مےٚ رول نمبر۔ وۄنۍ آسو تیٚلہِ کوٗشِش کَران گۄڈٕنیُک کالم، گۄڈٕنِچ رو یا گۄڈٕنیُک کالم سُہ تھاوُن یُس زَن کی ایٚلِمٮ۪نٛٹ آسہِ۔ کی چھِ وَنان تَتھ فیٖلڈَس، تَتھ رووَس یا کالمَس، ییٚمہِ سۭتۍ زَن اَسہِ پرٛٮ۪تھ کانٛہہ چیٖز فاینڈ گژھِ۔ یِتھ پٲٹھۍ زَن فار ایٚگزامپٕل أسۍ وَنو کلاسَس منٛز وٕنۍ رول نمبر 1 وۄتھِ تھوٚد، تَتہِ وۄتھِ اَکُے۔ گوٚو یوٗنیٖکلی کوٚر تٔمۍ آیڈٮ۪نٹِفاے کٲنٛسہِ۔ لیکن اگر أسۍ نیم وَنو، نیم سۭتۍ ہیٚکن زٕ ژور تہِ ؤتھِتھ۔ لیکن ہاں، یہِ رول نمبر روزِ نہٕ وۄنۍ ہمیشہِ کیٛاہ کی کینٛہہ۔ وۄنۍ زَن گژھو وٕنۍ مارنِنٛگ ایسمبلی پٮ۪ٹھ، تَتہِ زَن وَنو رول نمبر 1 وۄتھِ تھوٚد، تَتہِ ہیٚکن واریاہَن کلاسَن ہٕنٛدۍ رول نمبرس ؤتھِتھ تھوٚد۔ تَتہِ چھِ وَنان roll number 1 from class this, that means گوٚو تَتہِ چھِ اَکھ زٕ کالمٕز رَلاوٕنۍ، اَدٕ ہیٚکہِ اَسہِ کانٛہہ کی ایٚلِمٮ۪نٛٹ بٔنِتھ۔ گوٚو کوٗشِش آسو کران سُہ کالم تھاوُن یُس زَن یوٗنیٖک آسہِ پرٛٮ۪تھ کٲنٛسہِ، ہاں۔ تَمہِ سۭتۍ گژھِ یوٗنیٖکلی آیڈٮ۪نٹِفاے اَسہِ کیٛاہ؟ الگ الگ اینٹریٖز، ہاں۔ گوٚو رول نمبر چوٗنٛکہِ وٕنکیٚن آسہِ یوٗنیٖک، ہاں، اعجاز ہیٚکہِ بیٚیِس أکِس ناو ٲسِتھ، علی محمد ہیٚکہِ بیٚیِس ناو ٲسِتھ، لیکن 1 آسہِ رول نمبر، دِمو نہٕ بیٚیِس وۄنۍ کینٛہہ۔ ہاں، اگر رول نمبر تہِ آسہِ دیُتمُت، تیٚلہِ دِمو بدل کانٛہہ رجسٹریشن نمبر تھاوو گۄڈٕنٮ۪تھ، ہاں۔ گوٚو رول نمبر، أسۍ تھاوو کالم اکھ بنٲیِتھ، نیم اینڈ پیرنٹ ایج۔ أسۍ دَپو یہِ ہسا چھِ فارم اکھ۔ یَتھ کَرو تھوڑا فارمیٹِنٛگ تَمہِ آیہِ۔ أسۍ دَپو اگر یہِ رول نمبر دی، نۄم زٕ گژھن پانے کیٛاہ؟ فِل گژھٕنۍ۔ گوٚو ییٚتنَس چھُ مےٚ رول نمبر دیُن، بہٕ گژھٕ ہا ہِٹ کَرُن، اَتہِ گژھِ سیوٚد نیرُن نیم تہِ تہٕ بیٚیہِ پیرنٹ ایج، فاینڈ گژھِ گژھُن۔ گوٚو سُہ گژھِ کَمہِ سۭتۍ؟ اگر یَتھ أکِس منٛز یا یَتھ فُل ڈیٹا لِسٹَس منٛز آسہِ کَرُن، اَتھ وَنو ایرے أسۍ۔ اگر اَتھ ایرے منٛز آسہِ کَرُن، اَتہِ لَگہِ اَسہِ ایچ لُک اَپ ضوٚرَتھ۔ اگر ییٚمہِ ایرے منٛز آسہِ کَرُن، اَتہِ لَگہِ اَسہِ کُس؟ ؤرٹِکَل لُک اَپ۔ تِکیٛازِ ییٚتہِ چھِ أمِس ژھانٛڈُن کُس؟ سٔرچِنٛگ کَرٕنۍ کیٛاہ أکِس رووَس منٛز، ییٚتہِ چھِ کَرٕنۍ أمِس أکِس کالمَس منٛز سٔرٕچ ؤرٹِکٔلی۔ لہذا کَرو أسۍ کٲم، أسۍ دَپو، بہٕ ہسا لیکھٕ ییٚتنَس is equal to. گۄڈٕ وَنو یَپٲرۍ، تھاوو وۄنۍ لیکھِتھ ییٚتَس ایچ لُک اَپ کیٛاہ کیٛاہ چھِ کَران۔ ایچ لُک اَپ چھِ دِوان actually value in same column from a row specified by we people. Arguments کیٛاہ کیٛاہ لَگن اَتھ؟ اَکھ لَگہِ اَسہِ سٔرٕچ ویلیوٗ، چھِ انڈر سکور۔ سٔرٕچ ویلیوٗ، مےٚ ژھانٛڈُن کیٛاہ چھُ؟ ایرے۔ کَتھ منٛز چھِ ژھانٛڈُن؟ رِزَلٹ رو نمبر، اور کٔژِم رو نمبر چھِ مےٚ کَڑٕنۍ؟ ٹھیٖک۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ آرگیوٗمٮ۪نٛٹ، لیکِن سُہ چھُنہٕ ضروٗری کینٛہہ۔ سُہ گوٚو میچ ٹایپ۔ یہِ وٕچھو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اوٚتَس واتو۔ میچ ٹایپ ضروٗری چھُنہٕ یہِ کینٛہہ۔ گوٚو ییٚتنَس کَرو أسۍ کٲم گۄڈٕنٮ۪تھ، أسۍ لیکھو is equal to, أسۍ لیکھو H look up. H look ups منٛز دِمو أسۍ گۄڈٕنٮ۪تھ ژھانٛڈُن کیٛاہ چھُ۔ وۄنۍ لیکھٕ ہا بہٕ وۄنۍ، مےٚ ہسا چھُ ژھانٛڈُن 3۔ 3 سُنٛد، کیٛاہ چھِ وَنان، نیم، 3 سُنٛد پیرَنٹیج، 4 سُنٛد۔ لیکِن اگر مےٚ 4 یہِ ژھانٛڈِ ہمیشہِ 4 یوت، بہٕ دِمہٕ اَتٮ۪تھ ریفرَنس کۄس اَکھ؟ یہِ اَکھ ریفرَنس۔ گوٚو یہِ تہِ ییٚتَس مےٚ لیوٗکھمُت آسہِ، کَتھ أکِس منٛز؟ G4 منٛز، تہِ دِ مےٚ ژھٲنٛڈِتھ۔ گوٚو پَگاہ لیکھٕ بہٕ 1 تہِ، 2 تہِ، 3 تہِ، ایکاڈِنٛگلی گژھِ ییٚتنَس فِکس۔ کاما، مۄکلیو اَکھ آرگیوٗمٮ۪نٛٹ۔ دوٚیِم مطلب گوٚو ایرے۔ ایرے ہٮ۪کو دِتھ سیوٚدُے، أسۍ لیکھو A1، پَتہٕ کوٚرُکھ کولَن سیوٚدُے کہِ یہِ اَکھ لاسٹٕچ ریفرَنس، گۄڈٕنِچ reference, colon last reference, نَتہٕ أسۍ ڈالو سیوٚدُے یَتھ پٮ۪ٹھ کٔرسَر، یہِ کَرو سورُے سِلیکٹ، أمۍ ووٚن پانَے A1 to what? E3۔ کَرو کاما، مۄکلیو ایرے تہِ دِتھ۔ گوٚو ژھانٛڈُن کیٛاہ چھُ؟ G4 منٛز یہِ لیکھِتھ چھُ، کَتہِ چھُ ژھانٛڈُن؟ A1 to E3 چھُ ژھانٛڈُن، ٹھیٖک۔ لیکِن اَتہِ ژھانٛڈِ یہِ گۄڈٕنیُکُے یوت رو۔ ہاں، پَتہٕ کیٛاہ چھِ کَرٕنۍ کٲم؟ پَتہٕ چھُ دیُن رِزَلٹنٛٹ رو نمبر کیٛاہ چھُے ژےٚ؟ رِزَلٹ رو نمبر چھِ مےٚ، چوٗنٛکہِ مےٚ چھُ کَڑُن نیم۔ نیم کٔژمِس رووَس پٮ۪ٹھ چھِ؟ نیم چھِ ایکچُلی، گوٚو رو نمبر چھِ 1 رو، کالمَس پٮ۪ٹھ۔ یہِ چھُنہٕ وٕچھُن ییٚتَس 1 کینٛہہ، یہِ چھُ وٕچھُن ایرے ہُنٛد گۄڈٕنیُک، گۄڈٕنیُک، یہِ گوٚو دوٚیِم۔ That means گوٚو مےٚ چھِ دوٚیِم اورٕ ضوٚرَتھ کیٛاہ؟ رو۔ ہاں، پَتہٕ کَرو کٲم، پَتہٕ لیکھو میچ ٹایپ، سُہ لیکھو نہٕ وٕنکیٚن کینٛہہ، فی الحال کَرو أسۍ، یہِ کَرو کٕلوز، ہِٹ کَرو فی الحال اٮ۪نٹَر۔ فی الحال آو اَتہِ ایرر اَکھ، NA۔ اگر تۄہہِ ویٖڈیو آسہِ وٕچھمُت، یِم زَن لاجِکَل فنٛگشَنٕز چھِ، تَتھ منٛز اوس اَسہِ ووٚنمُت کہِ if NA کَرو أسۍ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أسۍ کیٛاہ کَرو، ییٚمہِ ساتہٕ کانٛہہ ایرر یی NA واجٮ۪ن، سُہ چھُ یِوان میچَس منٛز یا وی لُک اَپَن منٛز۔ وٕنکیٚن چھِ اَسہِ اِنشاء اللہ، أسۍ ہٮ۪کو وٕنکیٚن وٕچھِتھ وۄنۍ NA تہِ ہٮ۪کو کَرنٲیِتھ کیٛاہ؟ یِتھ پٲٹھۍ لاجِکَل فنٛگشَنَن منٛز ووٚنمُت چھُ، یہِ ہٮ۪کو ہینٛڈٕل کَرنٲیِتھ ایرر، ییٚتہِ ہٮ۪کو ایرر کَرنٲیِتھ ہینٛڈٕل کَمہِ سۭتۍ؟ If NA سۭتۍ۔ سُہ کَرو وٕنۍ اِنشاء اللہ۔ گوٚو، أسۍ زَن کَرو وٕنۍ ییٚتہِ 1 لیکھو، ہِٹ کَرو اٮ۪نٹَر، اَتہِ آو اعجاز۔ یَس، اَتہِ چھُ 1س ایکاڈِنٛگ چھُ اعجاز۔ گوٚو، اگر کانٛہہ دَپہِ مےٚ چھُ 2 سُنٛد نیم وٕچھُن، ہِٹ کَرِ اٮ۪نٹَر، 2 سُنٛد نیم یی۔ اگر 3 سُنٛد، 3 سُنٛد نیم یی۔ لیکِن اگر کانٛہہ ژھانٛڈِ وٕنۍ 5 سُنٛد، گوٚو تَتہِ آو توتہِ کُس؟ خورشیٖد۔ ییٚلہِ زَن کہِ 5 چھُنہٕ ایٚگزِسٹ گژھان اَتہِ کِہیٖنۍ نہٕ۔ تَمہِ خٲطرٕ چھِ اَسہِ کَرٕنۍ کٲم، ایٚکچُلی اَسہِ چھِ بیٛاکھ اَکھ آرگیوٗمٮ۪نٛٹ تہِ ایڈ کَرُن۔ سُہ چھُ ٹرٛوٗ یا فالٕس۔ ٹرٛوٗ بدلہٕ ہٮ۪کو 1 تہِ لیکھِتھ، فالٕس بدلہٕ ہٮ۪کو 0 تہِ لیکھِتھ۔ ٹرٛوٗ مطلب گوٚو ایپراکزِمیٹ میچ، یعنی اگر نہٕ اَتہِ رَلہِ تہِ، کم سے کم وَن توتہِ، مطلب اَتھ نزدیٖک کُس اوس۔ فالٕس، اَمیُک مطلب گوٚو ایٚگزیکٹ میچ، that means گوٚو ژٕ کر ایٚگزیکٹلی میچ۔ اگر نہٕ فاینڈ چھِ گژھان کِہیٖنۍ نہٕ، ژٕ ہاو سیوٚد not available, بٹ ژٕ مان اورٕ یورُک ویلیوٗ کِہیٖنۍ نہٕ۔ أسۍ لیکھو فی الحال فالٕس، نَتہٕ لیکھو 0۔ ہِٹ کَرو اٮ۪نٹَر۔ ہاں، گوٚو 5س پٮ۪ٹھ آو وۄنۍ کیٛاہ؟ Not available. گوٚو وۄنۍ آو یُس نہٕ ایٚگزِسٹ گژھان چھُ کِہیٖنۍ، تٔمۍ ہٲو ریئلی کیٛاہ؟ It is not existing. ہاں، یِتھَے پٲٹھۍ ہٮ۪کو لیکھِتھ کَتھ أکِس منٛز؟ پیرَنٹیج یَتھ أکِس منٛز، E6، G6 منٛز لیکھو أسۍ is equal to برابر یِتھَے پٲٹھۍ H look up, H look up. اَتہِ تہِ چھُ برابر وَنُن ژھانٛڈُن کیٛاہ؟ یہِ کَتہِ چھُ ژھانٛڈُن؟ یَتھ فُل لِسٹَس منٛز، کاما، کٔژِم رو چھُ اورٕ ضوٚرَتھ؟ گوٚو مےٚ چھِ اَتٮ۪س پیرَنٹیج ضوٚرَتھ۔ پیرَنٹیج کٔژمِس رووَس منٛز چھِ؟ أکِم نہٕ کینٛہہ، دوٚیِم نہٕ کینٛہہ تہٕ ترٛیٚیِم۔ گوٚو ترٛیٚیِم۔ ہاں، یِتھَے پٲٹھۍ تھاوو یَتھ لیکھِتھ فالٕس یا لیکھو 0۔ ہِٹ کَرو اٮ۪نٹَر، گوٚو 5س پٮ۪ٹھ چھَنہٕ پیرَنٹیج تہِ کِہیٖنۍ۔ گوٚو اگر کانٛہہ وَنہِ 3 سُنٛد چھُ مےٚ فُل ڈیٹا ضوٚرَتھ، ہِٹ کَرِ سُہ اٮ۪نٹَر، اَتہِ یی مُنیٖر اینڈ احمد۔ گوٚو پَگاہ ہٮ۪کو أسۍ یہِ، یُس یہِ ڈیٹا پارٹ چھُ، یہِ ہٮ۪کو پَگاہ بدل کُنہِ شیٖٹَس منٛز تہِ تھٲیِتھ۔ اور یَتھ شیٖٹَس پٮ۪ٹھ تھاوو أسۍ یِہوٚے یوت وِزِبٕل۔ گوٚو اگر کٲنٛسہِ ڈِٹیل وٕچھُن، سُہ ہیٚکہِ نہٕ اَکھ أکۍ سٕنٛز ڈِٹیل تہِ وٕچھِتھ کِہیٖنۍ نہٕ۔ تٔمِس اگر پَنُن رول نمبر دِیہِ، سُہ وٕچھِ پَنٕنی یوت کیٛاہ ڈِٹیل ایکارڈنگلی۔ یِتھ پٲٹھۍ زَن اَسہِ یَتھ حِصَس منٛز، ہارزنٹل لُک اَپَس منٛز یہِ کوٚر، یی ہٮ۪کو أسۍ کٔرِتھ کَتہِ؟ ؤرٹِکل لُک اَپَس منٛز۔ وۄنۍ دِمو ییٚتہِ ایٚگزامپل۔ بہٕ لیکھٕ ییٚتہِ حظ is equal to VLOOKUP۔ اَتہِ وَنو برابر ژھانٛڈُن کیٛاہ؟ ژھانٛڈُن چھُ یہِ۔ ٹھیٖک، کَتہِ چھِ ژھانٛڈُن؟ وٕنکیٚن ژھانٛڈو مگر یَتھ أکِس لِسٹَس منٛز۔ وٕنکیٚن چھِنہٕ رو نمبر دِنۍ کینٛہہ، کالم نمبر۔ گوٚو وٕنکیٚن ژھانٛڈِ گۄڈٕنیُک کالم، کَرِ سٔرٕچ، لیکِن پَتہٕ کٔژِم کالم چھِ مےٚ ضوٚرَتھ؟ گوٚو اگر أمۍ، بہٕ زَن دِمہٕ وٕنۍ 3 ییٚتنَس، أمۍ زَن کوٚر سُہ فاینڈ ییٚتنَس 3۔ یہِ پَکہِ اَمے حِسابہٕ وۄنۍ، أکِم کالم نہٕ کینٛہہ، دوٚیِم کالم چھا ضوٚرَتھ، ترٛیٚیِم کالم چھا ضوٚرَتھ، ایکارڈنگلی۔ نیم کٔژِم کالمَن منٛز چھِ، یہِ چھِ أکمِس نہٕ کینٛہہ، دوٚیمِس کالمَس منٛز۔ أسۍ لیکھو 2، یِتھَے پٲٹھۍ لیکھو بیٛاکھ اَکھ فالٕس یا 0، ایٚگزیکٹ میچ اَننہٕ خٲطرٕ، اَتہِ آو مُنیٖر۔ ہاں، یِتھَے پٲٹھۍ لیکھو، ہاں، VLOOKUP، ژھانٛڈُن چھُ یہِ، کَتھ أکِس منٛز ژھانٛڈُن، یَتھ فُل لِسٹَس منٛز چھُ ژھانٛڈُن، ٹھیٖک۔ کٔژِم کالم ضوٚرَتھ؟ پیرَنٹیج چھِ ترٛیٚیِمِس کالمَس منٛز۔ With what? Exact match. ہِٹ کَرو اٮ۪نٹَر، غلام محمد۔ گوٚو پَگاہ اگر ییٚتَس کانٛہہ 1 لیکھِ، تٔمِس یی ایکارڈنگلی۔ لیکِن وٕنکیٚن چھُ ڈیٹا فیچ گژھان ییٚمہِ لِسٹہٕ پٮ۪ٹھ۔ وۄنۍ وٕچھو اَپٲری أسۍ، یۄس زَن IFNA ٲس، ہاں، گوٚو اگر ییٚتہِ NA یی، اَتہِ گژھِ سیوٚد کھسُن لیکھِتھ کہِ ڈز not exist یا بدل کینٛہہ، ہاں، NA گژھِ نہٕ کھسُن لیکھِتھ کینٛہہ، تِکیٛازِ اینڈ یوٗزرَس چھِنہٕ، عام یوٗزرَس چھَنہٕ پَتہ آسان کینٛہہ کہِ NA گوٚو کیٛاہ۔ گوٚو اگر کانٛہہ ییٚتَس پَگاہ 5 دِیہِ، وٕنکیٚن چھِ اَسہِ تَران فِکرِ it is not available، لیکِن تٔمِس تَرِ نہٕ فِکرِ، تٔمِس باسہِ شاید کیٛاہ تام گڑبڑ گوٚو، ہاں۔ تَمہِ خٲطرٕ کیٛاہ کَرو کٲم؟ فنٛکشن لیکھو یِہوٚے، گوٚو ویلیوٗ لیکھو یِہوٚے، ہاں، لیکِن أسۍ لیکھو ایرر میسیج تہِ سۭتۍ۔ بہٕ تھاوٕ فِلحال یہِ کٹ کٔرِتھ، کنٹرول X کَرٕ بہٕ۔ بہٕ لیکھٕ IFNA، if not available. تیٚلہِ کیٛاہ چھِ؟ اَصلی اگر نہٕ ایرر آو، تیٚلہِ گژھِ تی۔ گوٚو مےٚ کوٚر پیسٹ سۄے فنٛکشن، کاما، یہِ بَنیو سورُے یہِ فارمولا فنٛکشن، یہِ بَنے اَکھ آرگیوٗمٮ۪نٛٹ، ہاں۔ کاما کوٚر مےٚ، پَتہٕ لیکھو اَکھ سٹرِنٛگ اَکھ۔ اَتھ سٹرِنٛگ منٛز لیکھو أسۍ name does not exist۔ گوٚو ایکچُلی کیٛاہ گژھِ؟ یُس زَن IFNA چھُ، ییٚتہِ پٮ۪ٹھ یوٚتنَس تام چھِ اَتھ آرگیوٗمٮ۪نٛٹٕس، ٹوٗ آرگیوٗمٮ۪نٛٹٕس چھِ اَسہِ۔ اَکھ چھِ اَسہِ یہِ اَکھ کاما سپریٹ کٔرِتھ، بیٚیہِ چھِ اَسہِ یہِ اَکھ آرگیوٗمٮ۪نٛٹ، ہاں۔ گوٚو گۄڈٕنٮ۪تھ لیکھو أسۍ سُہ ویلیوٗ یا فارمولا یا فنٛکشن، یۄس زَن ویلیوٗ ہیٚکہِ جنریٹ گٔژھِتھ۔ اگر تَتہِ ویلیوٗ جنریٹ گوٚو، اَصٕل ویلیوٗ، تیٚلہِ گژھِ سُے فِکٕس اِنٹُو دِ سیل۔ اگر تَتہِ NA گوٚو جنریٹ، اگر NA آو، IFNA، دٮ۪ن تیٚلہِ گژھِ دوٚیِم اَکھ آرگیوٗمٮ۪نٛٹ کیٛاہ؟ فِکٕس اِنٹُو دِ سیل۔ گوٚو ہِٹ کَرو اٮ۪نٹَر، وٕنکیٚن آو name does not exist۔ پَگاہ ہٮ۪کو یَتھ تہِ لیکھِتھ، گوٚو یہِ کَرو أسۍ کَٹ۔ اَمہِ پَتہٕ لیکھو گۄڈٕنٮ۪تھ IFNA، IFNA یَس منٛز لیکھو یہِ کاما، پَتہٕ لیکھو پیرَنٹیج not available. ہِٹ کَرو اٮ۪نٹَر، پیرَنٹیج not available. گوٚو اگر کانٛہہ پَگاہ 3 لیکھِ، 3یَس پٮ۪ٹھ یِن ڈیٹا، لیکِن اگر کانٛہہ -1 لیکھِ پَگاہ، -1س پٮ۪ٹھ چھُنہٕ ایویلیبٕل ڈیٹا کِہیٖنۍ۔ گوٚو یہِ تھاوو یاد أسۍ۔ یُس زَن یہِ VLOOKUP چھُ، یہِ دِیہِ ایکچُلی تیٚلہِ کیٛاہ؟ Value in same what? Row from a column specified by BPeople، ہاں۔ گوٚو اَتھ کَرو کٲم، یَتھ آسہِ یِتھ پٲٹھۍ، برابر آسہِ یِتھے پٲٹھۍ۔ اَکھ آسہِ سٔرٕچ ویلیوٗ، بیٚیہِ آسہِ ایرے رِزَلٹ، مگر ییٚتہِ آسہِ کالم نمبر، ہاں۔ تہٕ بیٚیہِ چھِ یِتھے پٲٹھۍ کیٛاہ؟ Match type. یہِ تھاوو أسۍ نوٹ اکھ۔ کیٛاہ؟ یہِ زن سٔرٕچ کی اوس، سٔرٕچ کی تہِ ووٚن مےٚ، یا HLOOKUPس منٛز پیٚٹھِم اکھ کالم، سوری، رو، تہٕ VLOOKUPس منٛز گۄڈٕنیُک اکھ کیٛاہ؟ کالم۔ یہِ زن سٔرٕچ کی چھِ، that should be in ascending order۔ سُہ گژھِ آسُن آرڈر حساب، ہاں؟ تِکیٛازِ یہِ چھُ لگان 1 2 3 4 کران۔ اگر آوُٹ آف آرڈر گوٚو، یہِ کرِ تٔتی فاینڈ یہِ کیٛاہ؟ مثال، اگر أسۍ 5 ژھانٛڈو، مگر یہِ چھُ لیکھِتھ 1، 2، 6، پَتہٕ لیکھِتھ 4، پَتہٕ لیکھِتھ 5۔ یُتھُے 6 وٕچھِ، یہِ کَرِ أتی کلوز، یہِ دَپہِ اَمہِ پَتہٕ ہیٚکہِ نہٕ 5 ایگزِسٹ گژھان کِہیٖنۍ نہٕ، ییٚتہِ زَن کہِ یہِ دَپہِ مےٚ not available. ہاں، وۄنۍ وٕچھو أسۍ میچ فنٛکشن۔ گوٚو نوٚو فنٛکشن لگ بگ آیہِ سمجھ۔ ہاں، گوٚو ایڈریس الگ پٲٹھۍ، أمِس سۭتۍ چھِ کُس؟ کالم اینڈ رو۔ نۄم زٕ تھاووکھ الگ، وی لُک اپ تہٕ بیٚیہِ ایچ لُک اپ۔ وۄنۍ وٕچھو أسۍ میچ فنٛکشن۔ میچ فنٛکشن کَتھ چھِ لگان اَسہِ؟ یہِ چھِ اَسہِ لگان پوزیشن آف این آیٹم کَڑنَس۔ ہاں، اگر فار ایگزامپل کانٛہہ ایرے چھُ، مگر آیٹم چھُ مےٚ یورے پتہ، بہٕ چھُس دَپان یہِ کٔژمہِ پوزیشن پٮ۪ٹھ چھِ تَتہِ ایگزِسٹ گژھان، سۄ پوزیشن چھِ مےٚ کَڑٕنۍ۔ پگاہ ہٮ۪کہٕ بہٕ سۄ کُنہِ فنٛکشنس پاس تہِ کٔرِتھ پَتہٕ۔ ہاں، گوٚو that means گوٚو بہٕ تھاوٕ یاد، یہِ چھِ دِوان پوزیشن آف این آیٹم، ہاں، اِن این ایرے۔ یۄس ایرے أسۍ دِمو أمِس، ہاں، أمِس آسن کینٛہہ آرگیومٮ۪نٛٹٕس تیٚلہِ۔ گوٚو ایرے تہِ آسہِ ضروٗری تیٚلہِ اکھ آرگیومٮ۪نٛٹ۔ ہاں، گوٚو أسۍ دِمو آیٹم، بیٚیہِ دِمو ایرے۔ گوٚو آیٹم ژھانٛڈِ ایرے منٛز، تورٕ دی مےٚ یہِ ایکچُؤلی پوزیشن۔ لیکن ہاں، اَتھ چھِ بیٛاکھ اکھ آرگیومٮ۪نٛٹ یُس زَن مینڈیٹری چھُ، سُہ گوٚو میچ ٹایپ۔ گوٚو that means گوٚو سُہ تھاوُن أسۍ سُکویر برٛیکٹہٕ منٛز۔ میچ ٹایپ چھا ہٮ۪کان ٲسِتھ یہِ، مطلب، اگر ایگزیکٹ میچ کرناوناوو یا کرناوو ایپروپریٹ میچ، تَتھ منٛز چھِ یِوان ایپروکزِمیٹس منٛز جسٹ بِفور it. سُہ وٕچھو اِنشاء اللہ۔ یہِ اگر ایسینڈِنٛگ اوس، تَمہِ ساتہٕ چھُ پٮ۪وان لیکھُن 1، اگر ڈِسینڈِنٛگ اوس، تیٚلہِ لیکھُن -1، تاکہِ اَسہِ گژھِ نیرُن، اگر نہٕ سُہ ویلیوٗ درٛاو کِہیٖنۍ، توتہِ کم سے کم اکھ نمبر یا اکھ پوزیشن تَمہِ کھۄتہٕ کم۔ ییٚتہِ حظ دِمو نظر۔ اگر أسۍ ییٚتہِ فار ایگزامپل آسہِ ایپل، بنانا، گریپس ایٹسٹرا، ہاں۔ أسۍ دَپو ژٕ دِ سا ییٚتہِ مےٚ آیٹم، ٹھیٖک، بہٕ ہسا دِمے ژےٚ أہنٛز کیٛاہ کٔڑِتھ، پوزیشن کٔڑِتھ۔ گوٚو ییٚتہِ ہسا دِمو آیٹم نیم، ہاں، ییٚتہِ گژھِ أہنٛز کیٛاہ نیرٕنۍ، پوزیشن نیرٕنۍ۔ گوٚو أسۍ لیکھو تیٚلہِ is equal to کیٛاہ، میچ لیکھو۔ گۄڈٕ لیکھو أسۍ کیٛاہ، گوٚو میچ منٛز دِمو گۄڈٕنٮ۪تھ آیٹم کُس چھُ ژھانٛڈُن، آیٹم ژھانٛڈُن یُس تہِ ییٚتَس دِتھ آسہِ، ٹھیٖک، کاما، ایرے کۄس چھِ، ایرے ہسا چھِ یہِ اکھ، ییٚتہِ پٮ۪ٹھ یۄس یا بٔڑ بۄن تام تہِ ہٮ۪کو دِتھ اَتھ، ہاں، سورُے کالم تہِ، A1 to A1، A to A، ہاں۔ بیٛاکھ اکھ ہٮ۪کو دِتھ، اگر یِتھَے پٲٹھۍ تہِ دِمو، باے ڈِفالٹ یُس زَن what is known as argument چھُ آسان، سُہ چھُ آسان 1، that means گوٚو less than this thing۔ That means گوٚو اگر نہٕ پوزیشن درٛاے کِہیٖنۍ نہٕ، فار ایگزامپل اگر 10س پٮ۪ٹھ درٛاے نہٕ، اگر پگاہ نمبرس آسن، اَسہِ آسہِ 10 ژھانٛڈُن، اَتہِ آسہِ سیوٚدُے وۄنۍ 9 پٮ۪ٹھ سیوٚدُے 11، that means گوٚو یہِ ہا 11ٕچ پوزیشن، ہاں، اکھ نمبر تَمہِ کھۄتہٕ کم، سوری، یہِ آیہِ تَمہِ ساتہٕ 9ٕچ پوزیشن، ہاں، اکھ نمبر تَمہِ کھۄتہٕ کم۔ گوٚو وٕنکیٚن اگر أسۍ کرو کٲم، 0 ایگزیکٹ میچ، ہِٹ کر enter, it is not available because it is 0، ہاں۔ گوٚو اگر أسۍ پگاہ دَپو کیٛاہ، مےٚ دِ BANANA، گوٚو اگر نہٕ ییٚتھَس کِہیٖنۍ اوس لیکھِتھ، یہِ اوس 0، which was not available، ہاں۔ بنانا لیوٗکھ مےٚ، کرو ہِٹ اینٹر، یہِ ہاے مےٚ، یہِ چھِ کَتھ پوزیشن پٮ۪ٹھ؟ سیکنڈ پوزیشن پٮ۪ٹھ۔ گوٚو یہِ چھُنہٕ ضروٗری أمۍ ہٲو رو نمبر، ییٚمہِ ایکچُؤلی ییٚمِچ پوزیشن، یہِ چھُ 1، آیٹم نمبر 1، یہِ چھُ آیٹم نمبر کیٛاہ؟ 2۔ گوٚو پگاہ اگر مےٚ آسہِ ژھانٛڈُن GRAPES، grapes, grapes چھِ ایٹ پوزیشن نمبر 3۔ وۄنۍ وٕچھو أسۍ میچ پتہٕ بیٛاکھ اکھ function, that is index function، ہاں۔ یُس زَن میچ فنکشن، أمِس سۭتۍ ٲسۍ کَڑان أسۍ کیٛاہ؟ پوزیشن۔ اَتھ منٛز چھِ NA error یِوان، اَتھ منٛز تہِ ہٮ۪کو لیکھِتھ اِف NA، ہاں۔ یُس زَن میچ فنکشن چھِ، اَتھ منٛز ٲسۍ پوزیشن کَڑان۔ ییٚلہِ زَن کہِ اِنڈیکس فنکشن چھِ اَسہِ ایکچُؤلی لَگان ویلیوٗوٕے کَڑنَس۔ اَتھ چھِ یورَے دِوان اَسہِ رو نمبر، بیٚیہِ اگر کالم نمبر تہِ آسہِ دیُن اِن کیس آف 2D، بیٚیہِ چھِ دِوان ایرے، اورٕ چھِ دِوان یہِ ویلیوٗ کٔڑِتھ، ہاں۔ گوٚو اِنڈیکس فنکشن مُتعلِق تھاوو یہِ دِوان value at intersection of given row number and what? Column number. یَتھ تھاوو اینڈ کالم نمبر یُس زَن چھُ، یہِ تھاوو تھوڑا برٛیکٹَس منٛز، تِکیٛازِ اگر 1D array آسہِ، تَتھ منٛز چھُنہٕ ضروٗری کالم نمبر پٮ۪وان دیُن کِہیٖنۍ نہٕ۔ گوٚو اِنڈیکس تھاوو، اَتھ منٛز کُس کُس آرگیوٗمٮ۪نٛٹ چھُ تیٚلہِ؟ گۄڈٕ دِمو ایرے أسۍ، کیٛاہ منٛز چھُ ویلیوٗ کَڑُن، پَتہٕ دِمو رو نمبر، ہاں، اگر 2D array ٲس، تیٚلہِ دِمو ضروٗری کُس اکھ؟ کالم نمبر تہِ۔ مگر یہِ تھاوو یاد، یہِ کالم نمبر چھُ ضروٗری دیُن تَمے ساتہٕ یوت، ییٚمہِ ساتہٕ کیٛاہ آسہِ؟ تھاوو لیکھِتھ کالم نمبر۔ کَمہِ ساتہٕ چھُ آسان دیُن یہِ؟ When we have 2D array. اَتھ دِمو تۄہہِ ایگزامپل اکھ۔ گوٚو أسۍ کرو ییٚتنَس یہِ ہن کرون اِریز۔ أسۍ دَپو is equal to ییٚتنَس، ٹھیٖک۔ اَتھ چھِ مےٚ آیٹم کَڑُن، بہٕ بَناو فارم ٹایپٕے، کنٹرول Z۔ ییٚتہِ چھِ مےٚ ایٚکچُلی آیٹم کَڑُن، ٹھیٖک۔ یہِ دِمو أسۍ، ژٕ دِ سا رو نمبر، بہٕ ہسا دِمے ژےٚ آیٹم۔ گوٚو ییٚتنَس کَرو أسۍ کٲم، أسۍ دَپو is equal to, مےٚ ہسا چھِ اَکھ آیٹم ضوٚرَتھ، گوٚو اِنڈٮ۪کس چھِ مےٚ دِتھ یورٕ، ایرے چھِ مےٚ گۄڈٕ دیُن، سۄ دِمہٕ بہٕ ییٖژاہ ہن ہسا چھِ مےٚ لِسٹ یا ایرے وَنو أسۍ، کاما۔ دوٚیِم چیٖز چھِ رو نمبر، رو نمبر آسہِ تٔمۍ دیُتمُت ییٚتنَس یُس فارم فِل کَرِ، ہاں۔ کالم نمبر چھُ وٕنکیٚن ضوٚرَتھ کینٛہہ، تِکیٛازِ یہِ چھُ 1D array, ٹھیٖک۔ ہِٹ کَرو فی الحال اٮ۪نٹَر، یہِ آیہِ فی الحال ویلیوٗ ایرر because 0 چھُ ییٚتنَس، یہِ چھُنہٕ کانٛہہ رو نمبر کِہیٖنۍ۔ وۄنۍ اگر أسۍ 1 کرو اٮ۪نٹر، ہِٹ کرو، یہِ آیہِ مےٚ ایپل۔ That means گوٚو رو نمبر 1س پٮ۪ٹھ چھِ ایپل۔ یہِ چھُنہٕ یہِ اکھ رو نمبر کینٛہہ، یہِ چھِ لِسٹُک رو نمبر۔ ہاں، گوٚو اگر بہٕ 2 کرٕ، that is banana. اگر 3 کرو، that's what? Grapes. لیکن ہاں، اگر پگاہ یہِ 2D array ٲس، یَتھ کرناوو بارڈر، تیٚلہِ پیٚیہِ دیُن کُس؟ رو نمبر تہِ، کالم نمبر تہِ ضروٗری۔ ہاں، أسۍ کرو try، is equal to what? Index، index from this thing. Row number دِمو أسۍ یہِ اکھ، لیکن کالم نمبر دِمو نہٕ، سوری، یہِ دِمو أسۍ، یۄس زن ایرے چھِ، سۄ دِمو أسۍ 2D۔ دِمو ییٚتہِ پٮ۪ٹھ یوٚتَس تام، ہاں، یَتھ زَن رو تہِ آسن، کالمٕز تہِ آسن، ہاں۔ رو نمبر سُہ آسہِ کٲنٛسہِ ییٚتٮ۪تھ دیُتمُت، کالم نمبر زَن دِمو نہٕ أسۍ کِہیٖنۍ، أسۍ کَرو ہِٹ کیٛاہ؟ ہِٹ کَرو اٮ۪نٹَر۔ اَتہِ دی ریفرنس ایرر، أسۍ تھاوو بیٚیہِ تہِ کینٛہہ لیکھِتھ، پِیر، پیٖچ، مینگو، ہاں۔ گوٚو پَگاہ اگر کانٛہہ دَپہِ رو نمبر 1س پٮ۪ٹھ، تَتہِ ہیٚکہِ نہٕ یِتھ، تَتہِ یی بیٚیہِ ریفرنس ایرر۔ Because اَتھ منٛز کیٛاہ چھِ أسۍ کٲم کَران؟ أسۍ دِوان أمِس رو نمبر چھُ 1، گوٚو رو نمبر چھُ کیٛاہ لوٚگ 1، لیکن تَتھ پٮ۪ٹھ چھِ زٕ، اَتھ چھِ ایمبِگیوٗٹی، ایپل دِیا کِنہٕ پِیر دِیہِ اورٕ، اَتھ چھِ ایمبِگیوٗٹی، گوٚو ضروٗری چھُ وۄنۍ کالم نمبر تہِ وَنُن۔ گوٚو اگر رو نمبر 1، کالم نمبر اگر 1 دِمو تیٚلہِ یی ایپل، لیکن کالم نمبر اگر 2 دِمو تیٚلہِ یی پِیر۔ ییٚتنَس کَرو تیٚلہِ أسۍ یہِ فارمولا چینج یَتھ۔ گوٚو اَسہِ اگر رو نمبر دیُت، أسۍ دِمو ضروٗری کیٛاہ وۄنۍ؟ کالم نمبر تہِ۔ گوٚو ییٚمہِ ساتہٕ 2D آسہِ آسان، تَمہِ ساتہٕ کالم نمبر تہِ دِوان۔ گوٚو اَسہِ پیٚیہِ ترٛیٚیِم آرگیوٗمٮ۪نٛٹ ضروٗری کیٛاہ؟ ایڈ کَرُن۔ گوٚو گۄڈٕنیُک آرگیوٗمٮ۪نٛٹ، یَتھ منٛز زَن اَسہِ اَکھ ایرے دِژ، کاما، دوٚیِم آرگیوٗمٮ۪نٛٹ، یَتھ منٛز زَن رو نمبر دیُت، کاما، ترٛیٚیِم آرگیوٗمٮ۪نٛٹ، یَتھ منٛز زَن أسۍ کیٛاہ؟ کالم نمبر دِمو۔ ہِٹ کَرو اٮ۪نٹَر، وۄنۍ یی ویلیوٗ ایرر، نہ کہِ ریفرنس ایرر، ہاں؟ تِکیٛازِ 2D array منٛز چھُ ضروٗری آسان أمِس کالم نمبر تہِ دیُن۔ گوٚو وۄنۍ اگر أمِس وٕنکیٚن دِمو 1، تیٚلہِ یی 1 رووٕچ 1 کالم، that is apple. لیکن 1 رووُک اگر 2 کالم اَنو، that is what? Pair. وۄنۍ وٕچھو أسۍ بیٚیہِ فنکشنز اِنڈایریکٹ بیترِ۔ چوٗنٛکہِ ویٖڈیو چھُ بوٚڑ، یہِ چھُ پوٚز، لیکن اَتھ منٛز کَرو کٲم، ڈِسکرِپشَن منٛز تھاوٕ بہٕ لیکھِتھ ٹایم سپینٕز تہِ، کَتھ ٹایمَس پٮ۪ٹھ کُس اَکھ، کیٛاہ چھِ وَنان، فنکشن چھُس بہٕ ڈِسکرایب کَران۔ پَتہٕ ہیٚکِو تُہۍ تَمے حِساب اِنشاء اللہ ویٖڈیو تہِ برونٛٹھ کُن پَکناونٲیِتھ۔ تہٕ بیٚیہِ پَکو، تیٚلہِ پَرو اِنشاء اللہ یِم اِنڈایریکٹ بیترِ، یِم پَرو تھوڑا ڈیٖپ اندازَس منٛز تہِ، ہاں۔ پَتہٕ چھُ ڈایریکٹ تُہۍ جمپ کَران تٔتھۍ ٹایم سپینَس پٮ۪ٹھ، یُس بہٕ ڈِسکرِپشَن منٛز تھاوٕ اِنشاء اللہ۔ وۄنۍ وٕچھو اِنڈایریکٹ فنکشن کیٛاہ چھِ کَران کٲم۔ اِنڈایریکٹ فنکشن ایکچُلی لَگان اَسہِ، ییٚلہِ زَن اَسہِ ویلیوٗ چھِ آسان کُنہِ سیٚلہِ ہُنٛد کَڑُن، أسۍ چھِ ڈایریکٹ تَمِچ ریفرنس دِوان۔ لیکن اِنڈایریکٹَس منٛز چھِ دِوان أسۍ تَمِچ ریفرنس کینٛہہ، تَمیُک ریفرنس یا تَمیُک نیم ہیٚکہِ بدلہٕ کُنہِ سیٚلہِ منٛز ٲسِتھ۔ أسۍ چھِ تَمِچ ریفرنس کَران پَتہٕ سیکنڈری ریفرنس کَران استعمال، سو that أسۍ ہٮ۪کو ییٚمہِ سیٚلہِ ہُنٛد ریفرنس، سوری، ویلیوٗ فیچ کٔرِتھ۔ یعنی فار ایگزامپل، گۄڈٕ دِمو ایگزامپل اکھ۔ اگر فار ایگزامپل ایپل آسہِ ییٚتَس فیچ آسہِ کَرُن کُنہِ سیٚلہِ نِش، أسۍ لیکھو ڈایریکٹلی Is equal to A1۔ ییٚمِچ ریفرنس سیوٚدُے اَتَس یی ایپل۔ گوٚو پگاہ اگر یہِ چینج گوٚو، یہِ بنیو بنانا، ییٚتھَس یی ڈایریکٹلی بنانا۔ لیکن ہاں، أسۍ ہٮ۪کو پگاہ یہِ اَمِچ ریفرنس تھاونٲیِتھ، یہِ یَتھ أکِس منٛز أسۍ لیکھو ییٚتَس A1۔ کیٛاہ لیکھو؟ A1۔ تہٕ پتہٕ لیکھو ییٚتَس is equal to, وٕنکٮ۪ن لیکھو أسۍ اِنڈایریکٹ۔ أسۍ لیکھو نہٕ وٕنکٮ۪ن یہِ A1 directly کینٛہہ، أسۍ لیکھو وٕنکٮ۪ن یہِ کہِ ییٚمِچ ریفرنس، سۄ چھِ A8س منٛز۔ گوٚو أسۍ لیکھو A8۔ گوٚو وٕنکٮ۪ن چھُس بہٕ A8 کران۔ اگر بہٕ ڈایریکٹ لیکھٕ is equal to A8، تیٚلہِ یی A1، value of A8۔ لیکن بہٕ چھُس، سوری، یہِ چھُنہٕ اِنڈیکس کینٛہہ، یہِ چھُ اِنڈایریکٹ۔ گوٚو اگر بہٕ اِنڈایریکٹ چھُ لیکھُن A8، that means گوٚو A8س پٮ۪ٹھ یُس زن ٹیکسٹ لیکھِتھ چھُ، سۄ چھِ کٔمِس تام یا ریفرنس نتہٕ name. Yes, A1 is actually the reference of something, ہاں؟ That is of what? Banana. گوٚو اَتھس یی کیٛاہ؟ بنانا تیٚلہِ۔ گوٚو پگاہ اگر بہٕ ییٚتھس چینج کرٕ کیٛاہ؟ وۄنۍ زن وَنس بہٕ لیکھٕ B1، گوٚو ہُتھس یی تیٚلہِ پِیر، ہاں؟ ہاں، وۄنۍ زن لیکھٕ بہٕ ییٚتنس وۄنۍ 1 2 3 4، which is not the reference of anything، تَمہِ ساتہٕ یی ییٚتہِ ریفرنس ایرر۔ گوٚو یاد تھاوو أسۍ اِنڈایریکٹ کیٛاہ چھِ ایکچُولی کران کٲم۔ یہِ دیٛاناوان cell value from reference string۔ ہاں، اِنڈایریکٹلی تہِ اگر تُہۍ لیکھِتھ تھٲیِو، ٹھیٖک چھُ۔ اَتھ منٛز چھِ پٮ۪وان ریفرنس سٹرنگ دِنۍ، یا تَمِچ ریفرنس دِمو پَتہٕ۔ ہاں، بیٚیہِ چھِ بیٛاکھ اَکھ آرگیوٗمٮ۪نٛٹ تہِ، مگر ضروٗری چھُنہٕ یہِ کینٛہہ۔ یہِ گوٚو ریفرنس سٹایل۔ ریفرنس سٹایل، ییٚمہِ ساتہٕ ایڈرَس ٲسۍ گۄڈٕنٮ۪تھ پَران، تَمہِ ساتہٕ ووٚن اَسہِ ریفرنس سٹایل کیٛاہ چھُ آسان۔ یہِ چھُ ہٮ۪کان ٲسِتھ R1 C1 style، نَتہٕ ہٮ۪کان ٲسِتھ کیٛاہ؟ A1 style. وۄنۍ کَرو یہِ تھوڑا ییٚتھَس اِستعمالٕے۔ گوٚو یِتھ پٲٹھۍ أسۍ ییٚتھَس کوٚر ییٚتھَس اِستعمال أسۍ کیٛاہ؟ اِنڈایریکٹلی A8، تَتہِ اوس A2 لیکھِتھ، گوٚو أمۍ اوٚن نہٕ ڈایریکٹلی A2 کینٛہہ، أمۍ اوٚن A2س پٮ۪ٹھ، A2س پٮ۪ٹھ چھُ وٕنکٮ۪ن بنانا، أمۍ اوٚن ییٚتھَس بنانا۔ ہاں، وۄنۍ چھِ بیٛاکھ اَکھ چیٖز، یہِ A2 کِتھ پٲٹھۍ کَرِ ہَن ژٕ اِنٹرپرٛیٹ؟ یہِ کَرِ ہَن R1 C1 سٹایلہِ پٲٹھۍ ژٕ اِنٹرپرٛیٹ کِنہٕ یہِ کَرِ ہَن ژٕ کیٛاہ؟ یعنی یۄس یہِ سٹرنگ ییٚتَس دِتھ چھِ، یہِ چھا R1 C1 سٹایلَس منٛز کِنہٕ یہِ چھِ A1 سٹایلَس منٛز؟ یہِ چھِ أمِس ضروٗری وَنُن۔ مثال، اَسہِ چھُ وٕنکٮ۪ن پَتہ یہِ چھِ A1 سٹایلَس منٛز، لیکن اگر بہٕ أمِس دِمہٕ بیٛاکھ اَکھ کالم، بیٛاکھ اَکھ آرگیوٗمٮ۪نٛٹ فالٕس، یُس زَن ہاوان چھِ یہِ ہسا کَرِ اِنٹرپرٛیٹ کیٛاہ؟ R1 C1 سٹایلَس منٛز۔ گوٚو اگر بہٕ لیکھٕ فالٕس، یا لیکھو 0، ہاں، اَمہِ بدلہٕ، فالٕس بدلہٕ ہٮ۪کو 0 تہِ لیکھِتھ۔ اگر اَتھ أسۍ فالٕس لیوٗکھ، that means گوٚو یہِ کَرِ أمِس اِنٹرپرٛیٹ، زَن تہِ چھُ یہِ لیکھِتھ یہِ سٹرنگ کَتھ منٛز؟ R1 C1 میتھڈَس منٛز۔ ییٚلہِ زَن کہِ R1 C1 method منٛز چھُنہٕ کِہیٖنۍ، اَسہِ ہیٚکہِ ایرر یِتھ۔ گوٚو اگر ہِٹ کَرو اٮ۪نٹَر، گوٚو نو ڈاوُٹ اوٚتام گٔیو بنانا ایکسیس یوٗزِنٛگ A2، لیکن وٕنکٮ۪ن گوٚو نہٕ ایکسیس کِہیٖنۍ، تِکیٛازِ وٕنکٮ۪ن چھِ أمۍ اِنٹرپرٛیٹ کَران یہِ بدلہِ اندازٕ منٛز۔ مگر ہاں، اگر یہِ A2چ اگر R1 C1 equivalent دِمو، R1 C1 equivalent کیٛاہ چھُ اَتھ؟ یہِ چھُ رو نمبر 2س پٮ۪ٹھ اینڈ کالم نمبر 2س پٮ۪ٹھ۔ ہِٹ کَرو اٮ۪نٹَر، یَس، اَتہِ آو وٕنکٮ۪ن کیٛاہ؟ سوری، کیٛاہ ریفرنس اَتنَس؟ A2۔ A2، یہِ چھُ وٕنکٮ۪ن کالم نمبر 1س پٮ۪ٹھ، بٹ رو نمبر 2س پٮ۪ٹھ۔ گوٚو R2 column number 1۔ گوٚو اَتہِ آو B تہِ بنانا۔ گوٚو یاد تھاوو، یۄس زَن یہِ اِنڈایریکٹ فنکشن چھِ، یہِ چھِ لگان اَسہِ اِنڈایریکٹلی کَڑنَس کانٛہہ value using the reference or using the string simply, using reference of some other cells. ہاں، اَتھ نِمو اکھ اَصٕل اکھ ایگزامپل اکھ۔ یَتھ منٛز زَن کَرو أسۍ اِستعمال، فار ایگزامپل، بہٕ چھُس دَپان ڈراپ ڈاوُنٕکۍ پٲٹھۍ گژھِ مےٚ یُن۔ اگر ہسا ییٚتنَس، what is that known as، مےٚ فار ایگزامپل لیکھُن چھُ سبجیکٹ، ہاں، گوٚو ییٚتھَس چھِ مےٚ کٔمِس تام سبجیکٹ، یا فار ایگزامپل بہٕ تھاوٕ گۄڈٕنٮ۪تھ نیم لیکھِتھ، سبجیکٹ، ہاں، یا گۄڈٕ لیکھو سٹرنگ۔ سپیلنگ منٛز ہیٚکہِ مِسٹیک گٔژھِتھ، پرواے چھُنہٕ کینٛہہ۔ بہٕ چھُس دَپان، ییٚمہِ ساتہٕ پَگاہ أسۍ ڈیٹا اٮ۪نٹری کَرو، ییٚتٮ۪تھ گژھِ آٹومیٹِکلی اَسہِ کانٛہہ ڈراپ ڈاوُن، یِتھ پٲٹھۍ ییٚتٮ۪تھ چھُ ڈراپ ڈاوُن یِوان، بہٕ گژھٕ تَمہِ منٛز چوٗز کَرُن کہِ سٹریٖمٕز کۄس کۄس چھِ ایویلیبٕل سٹریٖمٕز۔ پَنٕنۍ سٹریٖم گژھِ نہٕ ییٚتٮ۪تھ لیکھُن کٕہٕنۍ نہٕ۔ That means گوٚو ویلِڈیٹ چھِ کَرُن اَسہِ یہِ۔ یِتھَے پٲٹھۍ یۄس سٹریٖم اَنو، ایکارڈنگلی گژھِ تَمیُک سبجیکٹ ییٚتنَس یُن۔ چلو، بہٕ نِمہٕ بدل اکھ ایگزامپل۔ یُس نِمہٕ بہٕ مثال کے طور پر، ٹھیٖک۔ گوٚو ییٚتھَس اَنناوو أسۍ کنٹریز، ییٚتھَس اَنو سٹیٹس۔ تُہۍ ہیٚکِو ہَتہِ پَتہٕ اِنشاء اللہ پانَے کٔرِتھ، ہاں۔ مگر اَمہِ خٲطرٕ کیٛاہ چھِ اَسہِ کَرٕنۍ کٲم؟ أسۍ تھاوو ڈیٹا بیسا ہیوٗ بَنٲیِتھ بدلہٕ کُنہِ شیٖٹَس پٮ۪ٹھ، یا أتھۍ شیٖٹَس پٮ۪ٹھ تہِ بَناوو۔ أسۍ تھاوو، دَپو کنٹریز یِم زَن چھِ، تِم ہسا چھِ مےٚ نۄم۔ کیٛاہ؟ انڈیا، پاکستان فار ایگزامپل، نۄم زٕ کنٹریز چھِ مےٚ، ہاں۔ اور وۄنۍ چھِ مگر ضروٗری کَرٕنۍ یہِ ہن کہِ یُس زَن انڈیا تہٕ بیٚیہِ پاکستان چھِ، یِمن فٔردر سٹیٹس کۄس کۄس چھِ، ہاں۔ تَمہِ خٲطرٕ کَرو أسۍ کٲم، أسۍ لیکھو انڈیہٕچہِ کینٛہہ سٹیٹس تہٕ بیٚیہِ پاکستان کینٛہہ سٹیٹس، ہاں۔ گوٚو ییٚتَس لیوٗکھ اَسہِ، یِم گٔے انڈیہٕچہِ سٹیٹس، نۄم گٔے کٕم؟ یِم گٔے پاکستانچہِ سٹیٹس۔ یہِ تھوٚو اَسہِ ڈیٹا بیس بَنٲیِتھ، ہاں۔ وۄنۍ کیٛاہ چھِ کٲم کَرٕنۍ؟ یَتھ تھاوو، یَتھ لِسٹَس ضروٗری کانٛہہ ناو أسۍ، ٹھیٖک؟ یا یِتھَے پٲٹھۍ اگر ریفرنس تہِ تھٲیِو، پَرواے چھُنہٕ کینٛہہ۔ ناو چھِ تھاوان أسۍ، اگر پَتہٕ دۄنوَے کَرو سِلیکٹ، پَتہٕ کَرو رایٹ کِلِک، أکسٕے سیل تہِ ہٮ۪کو تھٲیِتھ ناو، ہاں۔ یِم کَرو سِلیکٹ، رایٹ کِلِک کَرو، ڈِفاین نیم، ٹھیٖک؟ ییٚتھَس لیکھو أسۍ، یَتھ چھِ ناو کنٹری، COUNTRY، country یا کنٹریز، ہِٹ کٔرِو اینٹر۔ گوٚو اَتھ ریفرنس روٗد ناو یِتھَے پٲٹھۍ، ہاں۔ پَتہٕ یۄس یہِ اَکھ ریفرنس چھِ، اَتھ تہِ تھاوو ناو، ناو چھِ ییٚتہِ أسۍ تھاوناوان، ہاں۔ أسۍ کَرو یِتھ پٲٹھۍ ڈایریکٹلی یِتھ پٲٹھۍ، پَتہٕ لیکھو، مگر اَتھ چھِ زٲنِتھ مٲنِتھ ناو تھاوُن انڈیا، INDIA، India. یہِ وَنو برونٛہہ کُن کیٛازِ۔ اَتھ چھِ ضروٗری تھاوُن یہِ ییٚتنَس ناو آسہِ تھوٚومُت، ییٚمِچ یِم سٹیٹس آسن، سُے ناو تھاوو، ہاں۔ ہِٹ کَرو اینٹر۔ اَمہِ پَتہٕ نِمو نۄم ترٛےٚ۔ اَتھ تھاوو زٲنِتھ مٲنِتھ کُس ناو، سُے یُس ییٚتَس ناو آسہِ نیُمُت، ییٚمِچ نۄم سٹیٹس چھِ، PAKISTAN، Pakistan. اگر تۄہہِ نۄم چھِو نِمٕتۍ سٹریٖمٕز، گوٚو نۄم آسن پٔرٹِکیوٗلَر سبجَکٹَس ہٕنٛدِ سٹریٖم، گوٚو یَتھ سبجَکٹ لِسٹَس تھٲیِو تُہۍ تَمہِ سٹریٖمُک ناو تیٚلہِ، یَتھ سٹریٖم ییٚتَس لیٖکھِتھ آسہِ، ییٚمہِ سٹریٖمٕکۍ یِم کیٛاہ آسن، what is the name subjects، ہاں۔ گوٚو پاکستان لیوٗکھ، ہِٹ کَرو اینٹر، اَتھ روٗد ناو۔ گوٚو اگر أسۍ پَگاہ ییٚتَس گژھو، ییٚتہِ آو اَسہِ کنٹری، اگر کِلِک کَرو، یہِ نی برابر تٔتھۍ، کیٛاہ چھِ وَنان اَتھ، لِسٹَس پٮ۪ٹھ۔ اگر أسۍ انڈیا نِمو، یہِ نی برابر توٚتنٕے، یِتھَے پٲٹھۍ نی پاکستان نِش توٚتُے۔ اَمہِ پَتہٕ ہٮ۪کو پَگاہ ریفرنس تہِ استعمال کٔرِتھ، وۄنۍ چھِ نیمٕز چھِ سَہَل تہٕ آسان گژھان۔ وۄنۍ کیٛاہ کَرو أسۍ کٲم، أسۍ گژھو یَتھ سیلہِ پٮ۪ٹھ، أسۍ گژھو یور ڈیٹاہَس پٮ۪ٹھ، یہِ کَرناوو ویلِڈیٹ أسۍ، ہاں، ڈیٹا ویلِڈیشن کَرناوو۔ ٹھیٖک، اَسہِ دَپو، اَسہِ چھُ وٕنکیٚن ایلو کٔرِتھ، ڈیٹا ویلِڈیشن کرٛایٹیٖریا چھِ، it allows actually any value, but أسۍ دَپو اینی ویلیو چھُنہٕ کینٛہہ، اَکھ لِسٹ چھُ اَکھ، which is for example equal to، گوٚو یُس یہِ کنٹری چھُ، اَتھ منٛز گژھِ اَکھ لِسٹ اَکھ اَژُن، کُس، which is equal to what, directly what country, COUNTRY، country. اَسہِ ہیٚکِو تُہۍ سیوٚد ریفرنس تہِ دِتھ، ہاں۔ اگر سیوٚدُے تُہۍ یَتھ پٮ۪ٹھ کِلِک کٔرِو، یورٕ کٔرِو ڈریگ یَتھ پٮ۪ٹھ، اَتھ یی سیوٚدُے F1 to F2، پَرواے چھُنہٕ کینٛہہ، سیوٚدُے ریفرنس تہِ ہٮ۪کو دِتھ، ہاں۔ گوٚو اوکے کَرو۔ گوٚو یُس یہِ ڈراپ ڈاوُن باکس اَکھ، ہاں، انڈیا تہٕ پاکستان۔ گۄڈٕ کَرٕ نہٕ بہٕ انڈیا کینٛہہ یا پاکستان کینٛہہ، تِکیٛازِ سُہ گژھِ باقیَن سارنٕے فیل۔ بہٕ تھاوٕ گۄڈَے ڈریگ کٔرِتھ پانٛژَن 10، 10 تام تھاوو ڈریگ کٔرِتھ، یہِ اِفیکٹ پیٚیہِ 10 تام سٲرسٕے، ہاں۔ وۄنۍ کَرو أسۍ سٹیٹس تہِ یِتھَے پٲٹھۍ۔ لیکِن وٕچھِو سٹیٹس کیٛاہ چھِ اَسہِ کَرٕنۍ کٲم۔ اَسہِ چھِ ایکچُؤلی أمِس دَپُن، دَپان چھُس ژٕ اَن سٹیٹس، مگر وۄنۍ کۄس سٹیٹ دِمو؟ أسۍ دِمو is equal to, یَتھ چھُ ناو اَسہِ تھوٚومُت کیٛاہ؟ انڈیا۔ أسۍ دَپو لیکھو is equal to India list کِنہٕ is equal to Pakistan, پَتہٕے چھَنہٕ، ہاں۔ ہاں، وۄنۍ اگر ییٚتنَس اوس لیٖکھِتھ کُس؟ انڈیا، تیٚلہِ چھُ لیکھو ییٚتنَس is equal to. گوٚو أسۍ کَرہاو ڈیٹا ویلِڈیشن تیٚلہِ وٕنکیٚن۔ اگر أسۍ ڈیٹا ویلِڈیشن یَژھو کَرُن، أسۍ دَپو ییٚتھَس گژھِ یُن لِسٹ یُس زَن اِکوَل چھُ یَتھ لِسٹَس نہٕ کینٛہہ، بٹ what? India. گوٚو انڈیا یُس زَن ناو چھُ، انڈیا کہِ ناوَس پٮ۪ٹھ ہیٚکہِ یہِ سورُے کینٛہہ یورٕ أنِتھ۔ گوٚو انڈیا چھُ ایکچُؤلی ناو کَمیُک؟ ییٚمہِ فُل لِسٹُک۔ That means گوٚو یُس یہِ سیل چھُ، یہِ چھُ اِنڈایریکٹلی کَرناوان ریفرنس یا پویِنٹ کٔمِس؟ یَتھ فُل لِسٹَس۔ گوٚو وٕنکیٚن اگر بہٕ انڈیا لیکھٕ، پَرواے چھُنہٕ کینٛہہ، انڈیہٕکۍ یِن، لیکِن پَگاہ اگر مےٚ یہِ چینج کوٚر پاکستان منٛز، تیٚلہِ ہیٚکہِ نہٕ پَتہٕ یِم یہِ پاکستانٕکۍ یِن نہٕ کِہیٖنۍ نہٕ، ہاں۔ تیٚلہِ کیٛاہ کَرو کٲم؟ أسۍ دَپو نہ انڈیا نہ پاکستان، تیٚلہِ اِنڈایریکٹ، INDIRECT، indirectly کۄس؟ یۄس ییٚتٮ۪تھ B2 منٛز لیٖکھِتھ چھِ۔ گوٚو اِنڈایریکٹلی کۄس؟ B2۔ B2 لیوٗکھ اَمہِ موٗجوٗب تِکیٛازِ وٕنکیٚن بَنے ریلیٹِو ریفرنس، پَگاہ ہیٚکہِ یہِ ڈریگ گٔژھِتھ، یہِ بَنہِ، اگر C2 منٛز B2 لیوٗکھ، پَگاہ ہیٚکہِ C3 منٛز بَنہِ یہِ B3، یِتھَے پٲٹھۍ روزِ یہِ چینج گژھان، ہاں۔ گوٚو اوکے کَرو۔ گوٚو وٕنکیٚن آو کُس؟ جموں کشمیر، دہلی، ہاں، انڈیا کہِ حساب۔ لیکن اگر پگاہ یہِ پاکستان تھاوو، یورٕ تہِ گژھن اکارڈنگلی کیٛاہ؟ چینج۔ گوٚو وٕنکیٚن تھاوٕ بہٕ وۄنۍ یہِ تہِ 10 تام ایمپٹی، تھاوٕ بہٕ یِم ڈریگ کٔرِتھ۔ گوٚو پگاہ اگر نیم فار ایگزامپل ABC چھُ یا ندیٖم چھُ، he is from India، ٹھیٖک، سٹیٹس یِن اکارڈنگلی جموں اینڈ کشمیر۔ یِتھے پٲٹھۍ عبدالرحیٖم، ہاں، یتھ کیٛاہ کرو؟ ییٚمہِ منٛز تُلو کُس؟ یہِ چھُ پاکستان پٮ۪ٹھ، آزاد جموں اینڈ کشمیر، ہاں۔ بیٚیہِ چھِ أسۍ اتنس کیٛاہ؟ اِنڈایریکٹ پٲٹھۍ استعمال کرو أسۍ۔ وۄنۍ وٕچھو اِنشاء اللہ وۄنۍ کۄس ٹرانسپوز فنکشن۔ ٹرانسپوز فنکشن یۄس زن چھِ، یہِ چھِ ایکچُلی کرناوان میٹرِکسس منٛز، یِتھ پٲٹھۍ ٹرانسپوز کرناوان چھِ، یعنی روز کرناوان چینج کالمن منٛز، کالم کرناوان چینج کتھ منٛز؟ روون منٛز۔ تِتھے پٲٹھۍ چھِ ییٚتہِ تہِ گژھان۔ گوٚو أسۍ تھاوو یاد، یُس زن ٹرانسپوز چھِ، یہِ چھِ ایکچُلی، یہِ چھِ نِوان ایرے، ایرے یہِ انان وِد، یورٕ دِمو ایرے، اورٕ تہِ نیرِ ایرے وِد converted vertical range to horizontal and vice versa. That means گوٚو، اگر یورٕچ ایرے ٲس کِتھ پٲٹھۍ ہارزنٹلس منٛز، یہِ کرِ تَتھ ؤرٹِکل۔ اگر یورٕچ ٲس ؤرٹِکل، یہِ کرِ تَتھ کیٛاہ؟ ہارزنٹل۔ یا اگر فُل اکھ رینج دِمو، یَتھ منٛز ؤرٹِکلز تہِ آسن، ہارزنٹلز تہِ آسن، تِم گژھن پانہٕ ؤنۍ کیٛاہ؟ وایس ؤرسا، ہاں، اپوزِٹ گژھن تِم۔ روز بنن کالمز، کالمز بنن روز۔ گوٚو ٹرانسپوزس منٛز دِمو کیٛاہ یورٕ؟ جس ایرے۔ یِہوٚے ایرے نیرِ واپس، گوٚو یورٕ تہِ دِژ ایرے، اورٕ تہِ نیرِ ایرے، لیکن یہِ اکھ ایرے یۄس زن چھِ، یہِ نیرِ تھوڑا چینج گٔژھِتھ، ہاں۔ وۄنۍ وٕچھو أسۍ، اَسہِ کریو اَمہِ برونٛٹھ تہِ، what is known as transpose، ییٚمہِ ساتہٕ أسۍ لُک اپ ٲسۍ پران ٲسۍ، تَمہِ ساتہٕ تہِ کریو ٹرانسپوز یوٗزِنٛگ دِس۔ پیسٹس منٛز یُس آپشن چھُ، پیسٹس منٛز چھُ اکھ آپشن اکھ آسان۔ گۄڈٕ کرو یہِ کانٛہہ لسٹ کرو أسۍ، what is known as copy، پتہٕ گژھو یوٚتنس، ییٚتہِ چھُ ٹرانسپوز یِوان، ہاں۔ لیکن اتھ منٛز کیٛاہ چھِ ایکچُلی گژھان کٲم، اتھ منٛز چھِ یہِ ژےٚ، یہِ آسہِ یتھ منٛز کاپی آسہِ کوٚرمُت، سُے گژھِ ٹرانسپوز تہٕ گژھِ پیسٹ، لیکن پتہٕ روزِ نہٕ تتھ لِنک تتھ سۭتۍ کِہیٖنۍ نہٕ۔ اَمِچ ایگزامپل دِمو یِتھ پٲٹھۍ، یہِ ژھٕنو فِلحال ژٔٹِتھ۔ اگر فار ایگزامپل مےٚ ییٚتنَس 1، 2، 3، 4، 5، 6 چھُ، مےٚ کوٚر یہِ، یۄس ؤرٹِکل اکھ رینج اکھ، یہِ کوٚر مےٚ کاپی، بہٕ گوٚوُس یوٚتنَس، بہٕ اگر ییٚتنَس یہِ پیسٹ کرن، ٹرانسپوز، that means گوٚو اکھ کالم کوٚر مےٚ أکِس رووَس منٛز پیسٹ، لیکن پگاہ اگر بہٕ یہِ چینج کرن کتھ منٛز، 30یَس منٛز، یتھ أکِس منٛز یی نہٕ چینج کِہیٖنۍ نہٕ۔ That means گوٚو اَکہِ لَٹہِ گوٚو یہِ کاپی پیسٹ، لیکن لِنک روٗز نہٕ کِہیٖنۍ نہٕ۔ ہاں، اگر أسۍ دَپان چھِ یہِ گژھِ فارمولا ٹایپ بَنٕنۍ، یہِ گژھِ لِنک روزٕنۍ اَتھ سۭتۍ۔ ہاں، یہِ پٲٹھۍ أسۍ وَنان ٲسۍ ٲدۍ، اگر ییٚتہِ ایپل تھاوو، پَتہٕ ہٮ۪کو is equal to what, A1، اَتھ روزِ لِنک۔ That means گوٚو ایپل اگر پَگاہ بَنانا بَنہِ، ہُتنَس تہِ یی بَنانا۔ ٹھیٖک چھا حظ؟ گوٚو اگر أسۍ اَمہِ ٹایپٕچ لِنک چھِ یَژھان بَناوُن، تیٚلہِ چھِ أسۍ ییٚتنَس چھُنہٕ تیٚلہِ أسۍ پیسٹ والا کُس ٹرانسپوز کَرُن استعمال کینٛہہ، تیٚلہِ چھِ ایکچُلی أسۍ سیوٚد کیٛاہ اَکھ فنکشن اَکھ بَناوٕنۍ۔ لیکن اَتھ مُتعلِق تھاوو پوٗرٕ دیان، تِکیٛازِ یہِ چھُ تھوڑا ہٹ کے استعمال کرنہٕ یِوان۔ ہاں، یِمن چھُ وُنہِ ڈیٹا ویلیڈیشن کٔرِتھ کیٛاہ تام، ہاں۔ یِم ژھٕنوکھ کنٹرول ماینس، یِم ژھٕنوکھ ڈِلیٖٹٕے کٔرِتھ۔ تھٲیِو نظر تُہۍ۔ گوٚو ٹرانسپوزس منٛز اگر أسۍ کرو کٲم، أسۍ دِمو وۄنۍ 1، 2، 3، ٹھیٖک۔ بہٕ چھُس دَپان نۄم یِم زَن چھِ، یِم ہسا گژھن کاپی پیسٹ گژھٕنۍ۔ اَمہِ خٲطرٕ چھِ ضروٗری تہٕ ضروٗری کَرٕنۍ کٲم گۄڈٕنٮ۪تھ۔ أسۍ کَرو برابر تیٖتیٛاہ کم، اگر تَمہِ کھۄتہٕ کم تہِ گژھن پَرواے چھُنہٕ کینٛہہ۔ اَکھ لِسٹ اَکھ کَرو أسۍ پیسٹ، ٹھیٖک۔ پَتہٕ لاگو أسۍ کیٛاہ لیکھٕنۍ؟ فارمولا لیکھٕنۍ۔ گوٚو أسۍ لیکھو ٹرانسپوز، ہاں، یورٕ تھاوو یاد گۄڈٕنٮ۪تھ۔ ٹرانسپوز چھِ ایرے دِنۍ، ہاں۔ گوٚو أسۍ لیکھو کیٛاہ؟ Is equal to array دِمو A1 پٮ۪ٹھ A3یَس تام، ٹھیٖک۔ لیکن ہاں، اَمہِ ساتہٕ چھِ وۄنۍ ضروٗری کَرٕنۍ کیٛاہ؟ کنٹرول تہٕ شِفٹ چھِ دۄنوَے تھاوٕنۍ دَبٲیِتھ، تَمہِ پَتہٕ چھِ ہِٹ کَرُن کیٛاہ؟ اینٹر۔ سوری، یَتھ منٛز کٔر نہٕ مےٚ فنکشن استعمال کِہیٖنۍ نہٕ، مےٚ لیوٗکھ ڈایریکٹلی کیٛاہ؟ اَتھ لیوٗکھ مےٚ ڈایریکٹلی رینجی، ہاں۔ ژھٕنو نہنٲیِتھ أسۍ۔ گوٚو أسۍ تھاوو یِم، اگر یِم ایکسپیکٹڈ چھِ، یِم چھِ ترٛےٚ روز، that mean گوٚو ترٛٮ۪ن کالمن گژھن یِم فِکس، تِم تھاوو رٔٹِتھ أسۍ۔ پَتہٕ لیکھو is equal to transpose, function چھِ لیکھٕنۍ ٹرانسپوز، TRANS transpose. وۄنۍ دِمو ایرے، گوٚو A1 to A3۔ یہِ گٔے فنکشن۔ گوٚو کنٹرول شِفٹ تھاوو دبٲیِتھ، ہِٹ کرو اینٹر۔ That means گوٚو، ییٚتنَس آو ٹرانسپوز A1 A3، ییٚتنَس تہِ تہٕ ییٚتنَس تہِ، ہاں۔ گوٚو وۄنۍ اگر أسۍ ییٚتنَس پگاہ چینج تہِ کرو، أسۍ اگر 30 تہِ بناوو، ہورٕ تہِ گژھِ چینج۔ گوٚو 2 اگر 20 بناوو، ہورٕ تہِ گژھِ چینج۔ 3 اگر بناوو 50، ہورٕ تہِ گژھِ چینج۔ That means گوٚو اکھ گوٚو ٹرانسپوز تہِ، لیکن ٹرانسپوز گژھان گژھان بَنہِ یَتھ کیٛاہ؟ لِنک تہِ، فارمولا تہِ گٔے فِکس۔ یہِ چھُنہٕ 1Dیَس یوت گژھان کینٛہہ، یہِ ہیٚکہِ پگاہ 2Dیَس تہِ گٔژھِتھ، ہاں۔ That means گوٚو اگر پگاہ آسہِ ییٚتھَس کیٛاہ؟ أسۍ نِمو یِتھ پٲٹھۍ A، B، C، D، E، F، G، H، I۔ گوٚو اگر دَپان چھِ یہِ لِسٹ، یہِ گژھِ یُن بیٚیہِ تہِ ییٚتنَس بدلہِ کُنہِ جایہِ، أسۍ کَرو کٲم، أسۍ دَپو نۄم چھِ عام۔ یہِ چھُ 3 کرٛاس 3 میٹرِکس۔ گوٚو 3 کرٛاس 3 ییٚمہِ ساتہٕ أسۍ واپس کرو کالمن تہٕ رون منٛز چینج، یہِ بنہِ بیٚیہِ واپس 3 کرٛاس 3۔ ٹھیٖک۔ اَتھ منٛز لیکھو is equal to TRANS، transpose، transpose of کیٛاہ؟ یہِ ایرے سٲرٕے۔ ٹھیٖک۔ پتہٕ کرو control shift, hit what? Enter. That means گوٚو یہِ اوس A B C row wise یا A B C column wise. ٹھیٖک، یہِ اوس D E F row wise یا D E F column wise. ہاں، مگر لِنک تہِ چھِ، یعنی ای اگر پگاہ، سوری، أسۍ کرو یہِ ایچ چینج، ہاں، چوٗنٛکہِ ایچ ییٚتہِ نہٕ کتہِ نَس، رو نمبر 2 پٮ۪ٹھ، لیکن کالم نمبر 3 پٮ۪ٹھ، ییٚتہِ چھُ رو نمبر 3 پٮ۪ٹھ، لیکن کالم نمبر what? 2 پٮ۪ٹھ۔ گوٚو اگر یہِ ایچ کرو پگاہ چینج، أسۍ لیکھو ایپل، ییٚتہِ گوٚو ایپل چینج، ہاں۔ وۄنۍ وٕچھو أسۍ بیٛاکھ اکھ function, hyper link. Hyper link آسہِ تۄہہِ پَتہٕے، یہِ چھِ ایکچُولی اَسہِ، اَمہِ سۭتۍ چھِ أسۍ شارٹ کَٹٕس بَناوان، ییٚمہِ سۭتۍ أسۍ باقین رِسورسَن تام چھِ أسۍ کیٛاہ جمپ ہٮ۪کان کٔرِتھ۔ گوٚو أسۍ تھاوو یاد، یُس زَن یہِ ہایپَر لِنک چھُ، یہِ کَتھ چھُ لَگان؟ میک کَرنَس short cut. Shortcut to jump to other resources یا وَنو ڈاکومٮ۪نٛٹٕس۔ گوٚو ہایپر لِنک چھِ اَتھ لگان، ہاں۔ ہایپر لِنکَس کیٛاہ کیٛاہ پٮ۪وان یورٕ دیُن تیٚلہِ؟ اَکھ پٮ۪وان پاتھ دِنۍ، ٹھیٖک۔ بیٚیہِ چھِ بیٛاکھ اَکھ یُس زَن مینڈیٹری چھُنہٕ کِہیٖنۍ نہٕ، آپشنل چھُ ہِنٹ ٹیکسٹ۔ ہِنٹ ٹیکسٹ مطلب، ہِنٹ ٹیکسٹ چھُ ہوٚتہِ یِوان، ہاں، تَتہِ چھُ، بٹ یہِ اگر نہٕ ہِنٹ ٹیکسٹ دِمو، باے ڈِفالٹ چھُ یِوان پاتھٕے ایز ہِنٹ ٹیکسٹ۔ لیکن اگر دَپو یوٗزر فرٛٮ۪نٛڈلی کانٛہہ نیم دِمہٕ ہاو، سُہ ہٮ۪کو ہِنٹ ٹیکسٹَس منٛز تھاونٲوِتھ۔ یہِ پَتہٕ تۄہہِ آسہِ وٕچھمُت ویب براوزرَن پٮ۪ٹھ، کِلِک ہِیر، تَتھ چھِ لیکھِتھ کِلِک، پَتہٕ اگر تَتھ پٮ۪ٹھ کِلِک کَرو، لیکن سُہ چھُ کُنہِ رِسورسَس پٮ۪ٹھ واتناوان، کُنہِ آڈیوَس پٮ۪ٹھ، ویٖڈیوَس پٮ۪ٹھ یا کُنہِ اِمیج پٮ۪ٹھ یا کُنہِ بیٚیِس أکِس HTML فایلہِ پٮ۪ٹھ۔ اَمہِ خٲطرٕ کَرو اِریز۔ أسۍ ہٮ۪کو ییٚتنَس ایکچُولی اِنسٲرٹ کَرناونٲیِتھ ہایپَر لِنک ییٚتنَس تہِ۔ لیکن یِتھ پٲٹھۍ مےٚ ووٚن، ٹرانسپوز ہٮ۪کو پیسٹ سۭتۍ کرناونٲیِتھ، لیکن سُہ گژھِ اَکے لٹہِ پیسٹ، بس، that's it. یِتھے پٲٹھۍ ہایپر لِنک اَکہِ لٹہِ گوٚو پیسٹ، that's it. لیکن اگر أسۍ دَپان چھِ نہ، جنریٹ گژھِ گژھٕنۍ، لِنکٕس گژھن جنریٹ گژھنہِ، ہاں، لایک فار ایگزامپل اگر مےٚ یہِ پَتہٕ ڈیٹا چھُس تھاوناوان سٹور، بہٕ چھُس تھاوان نیم ایٹسِٹرا، واریاہ واریاہ ڈیٹا چھُس بہٕ تھاوناوان، MIS چھُس بہٕ بَناوان۔ لیکن أتھۍ منٛز چھِ اَکھ فوٹوگراف تہِ یا کانٛہہ ڈاکومٮ۪نٛٹ، بہٕ چھُس دَپان اَتھ فوٹوگرافَس تَلہٕ کَنۍ گژھِ یِنۍ فوٹوگرافٕچ لِنک، ہاں۔ مثال A چھُ، B چھُ، C چھُ، D چھُ، these are my students یا بیٚیہِ کینٛہہ، ہاں، کینڈِڈیٹس۔ پَتہٕ چھُس بہٕ دَپان یہِ گژھِ اَمِچ لِنک یِنۍ۔ مےٚ چھِ اَکہِ اَکہِ تیٚلہِ ہایپر لِنک کَرُن، کَتِنَس چھِ تِہِنٛدۍ فوٹوگرافٕز، ہاں۔ لیکن بہٕ اگر کٲم کَرٕ، ییٚتھَس بَناوو أسۍ اَکھ، أسۍ تھاوو ییٚتھَس اَکھ ٹیکسٹ فایل بَنٲیِتھ یا اَکھ فولڈر بَناوو، ٹھیٖک۔ بہٕ دَپہٕ ییٚتہِ چھُ مےٚ ڈیٹا یا فوٹو تھاوو اَتھ ناو بہٕ آلریڈی، پَتہٕ تھاوٕ بہٕ باقٕے واریاہ فوٹوگرافٕز اَتھ منٛز، ہاں۔ وٕنکیٚن کَرو کٲم، وٕنکیٚن بَناوو أسۍ سِمپٕل اَکھ ٹیکسٹ فایل اَکھ اَتھ منٛز، ہاں۔ پَگاہ ہیٚکہِ اَسہِ فوٹوگراف تہِ۔ گوٚو یَتھ چھِ .txt، تَتھ ہیٚکہِ أسۍ .jpg، PNG کینٛہہ، ہاں۔ یَتھ تھاوو ناو ABC أسۍ فایلہِ۔ گوٚو اگر پراپرٹیٖز آسو وٕچھان، گوٚو ییٚتہِ سی یہِ تہِ ہیٚکِو، ٹایپ آف فایل، .txt، ہاں، یہِ گٔے اَمِچ پاتھ، لوکیشن یۄس زَن چھِ، یہِ گٔے پاتھ۔ گوٚو C، یُس زَن یہِ کولن چھِ، that mean گوٚو یہِ چھِ ڈرایو لیٹر۔ گوٚو C drive letter منٛز چھِ یوٗزر فولڈر، تَتھ منٛز چھِ VHF، VHF چھُ مےٚ یوٗزر نیم، ہاں، یہِ پٲٹھۍ کانٛہہ چھِ ہٮ۪کان ٲسِتھ، HP یا بدل کینٛہہ، یُس زَن ونڈوز کھُلاونہٕ وِزِ آسہِ۔ ڈیسک ٹاپ، ڈیسک ٹاپس پٮ۪ٹھ چھِ ڈیٹا فولڈر، تٔتھۍ منٛز چھِ یہِ فایل، ہاں۔ لہذا کرو أسۍ کٲم، أسۍ دَپو مےٚ ہسا گژھِ ییٚتٮ۪س لِنک اکھ بَنٕنۍ، ییٚمہِ سۭتۍ مےٚ یہِ ڈیٹا، ییٚمہِ سۭتۍ مےٚ یہِ ٹیکسٹ فایل کھُلہِ۔ بہٕ ہٮ۪کہٕ ییٚتٮ۪س کٔرِتھ کیٛاہ؟ ہایپر لِنک، ٹھیٖک۔ مےٚ ہسا چھِ یہِ کرنٹ فولڈرس منٛز یا پلیس اِن ڈاکومٮ۪نٛٹ، نہ، کرنٹ فولڈرس منٛز چھِ، یہِ ہسا چھُ ڈیسک ٹاپس پٮ۪ٹھ، ڈیسک ٹاپس پٮ۪ٹھ چھِ ڈیٹا، ڈیٹاہس منٛز چھِ ABC۔ یہِ کہِ ییٚتنَس یُس زَن یہِ ٹیکسٹ ڈسپلے چھِ یِوان، یِہوٚے چھِ ہِنٹ ٹیکسٹ۔ گوٚو باے ڈِفالٹ آسہِ سٲرٕے پاتھٕے، ہاں۔ گوٚو مگر اگر بہٕ اَتھَس کانٛہہ ناو لیکھٕ، تیٚلہِ یی سُے ہِنٹ ٹیکسٹ، ہاں۔ مثال گۄڈٕ کَرو یَتھ أکِس پٮ۪ٹھ اوکے۔ گوٚو یہِ آیہِ لِنک اَکھ، ہاں، أکِس چھِ بَنان یہِ اَتھٕ ہیوٗ، اَتھ پٮ۪ٹھ اگر بہٕ کِلِک تہِ کٔرِتھ، یہِ چھُ وٕنکیٚن سِکیورٹی موٗجوٗب وَنان ژےٚ، مطلب ایکسٹرنل سورس ما کھُلاو۔ بہٕ دَپَس no, I want to continue، ٹھیٖک۔ گوٚو اَتہِ کھُلے یہِ کۄس؟ ABC file کھُلے، ہاں، نوٹ پیڈ فایل یۄس زَن چھِ۔ یِتھے پٲٹھۍ ہٮ۪کہٕ بہٕ پگاہ کٔرِتھ کٲم، بہٕ کرٕ ہایپر لِنک، بیٚیہِ تہِ کرٕ بہٕ أتھۍ أکِس پٮ۪ٹھ ہایپر لِنک۔ بہٕ ہٮ۪کہٕ دٔپِتھ، نہ سا، تُہۍ نِیِو مےٚ ڈیسک ٹاپس پٮ۪ٹھ، تَتھ منٛز چھِ ڈیٹا ABC، لیکن وٕنکیٚن تھاوو نیم تھاوناوو چینج کٔرِتھ۔ بہٕ تھاوٕ ؤنِتھ، یہِ ہسا چھِ ABC text file. گوٚو یوٗزر فرینڈلی اکھ نیم دِمو أسۍ۔ أسۍ کرو اوکے۔ گوٚو لِنک چھِ توٗرۍ، لیکن what is known as show یۄس گژھان ٹیکسٹ چھِ، that is ABC text file. گوٚو أمِس پٮ۪ٹھ کرٕ بہٕ کِلِک، یَس کرو، یہِ واتنایہِ بیٚیہِ کَتھ فایلہِ پٮ۪ٹھ مےٚ؟ یہِ واتنایہِ بیٚیہِ ABC فایلہِ پٮ۪ٹھ۔ ہاں، لیکن چوٗنٛکہِ مےٚ پیوٚو اَکہِ اَکہِ نوٚم کَرٕنۍ، یُس زَن واریاہ مُشکِل چھُ، بہٕ ہٮ۪کہٕ یِتھ پٲٹھۍ تہِ کٔرِتھ کٲم، بہٕ دَپہٕ یُس زَن یہِ A چھُ، بہٕ ییٚتہِ تھاوناو بہٕ یِتھ پٲٹھۍ واریاہ نوٚم ٹیکسٹ فایلٕز۔ ٹھیٖک، بہٕ دَپہٕ یَتھ تھاوٕ بہٕ ناو A۔ ٹھیٖک، یہِ چھِ A سٕنٛز ٹیکسٹ فایل۔ یہِ کَرو کاپی، پیسٹ، پیسٹ۔ یَتھ کَرو رِنیم، یہِ گوٚو B۔ یا کَرو rename to C for example. ٹھیٖک، گوٚو ییٚمہِ ساتہٕ A name آسہِ آسان، تَمہِ ساتہٕ چھِ A سٕنٛزٕے فایل کھُلان، B یَس کھُلہِ B سٕنٛزٕے فایل، C یَس کھُلہِ C سٕنٛزٕے فایل، D یَس کھُلہِ D سٕنٛزٕے فایل، فار ایگزامپل۔ گوٚو أسۍ ہٮ۪کو پگاہ أسۍ کٔرِتھ بیٚیہِ تہِ پیسٹ، تَتھ منٛز تھاوو کیٛاہ؟ Now what is known as D. A کھُلاو۔ اَتھ منٛز تھاوو لیکھِتھ I am A, for example. یِتھَے پٲٹھۍ تھاوو باقیَن تہِ، توٚتام کَرو پاز ویٖڈیو۔ مۄکلٲو چھِ یِوان فایلہِ منٛز ناو واو تھٲیِتھ، ژھٕنو ژٔٹِتھ۔ That means گوٚو وٕنکیٚن چھِ اَسہِ کَرٕنۍ ایٚکچُؤلی کۄس فنٛکشن اَکھ استعمال، ہایپر لِنک۔ گوٚو أسۍ لیکھو is equal to, what is known as hyperlink. گوٚو ہایپر لِنک، أسۍ دِمو کیٛاہ؟ لِنک لوکیشن گۄڈٕنٮ۪تھ۔ ہایپر لِنک، أسۍ دِمو لِنک لوکیشن گۄڈٕنٮ۪تھ۔ لِنک لوکیشن اَنو أسۍ، یُس زَن یہِ ڈیٹا چھُ، اگر یَتھ پٮ۪ٹھ کِلِک أسۍ کَرو، یَتھ ڈیٹا لیکھِتھ چھُ، أسۍ کَرو کُنہِ جایہِ کِلِک، أسۍ یا کُنہِ تہِ أکِس کَرو رایٹ کِلِک، پَتہٕ کَرو پراپرٹی منٛز لوکیشن C، یہِ ڈیسک ٹاپ ڈیٹا، یہِ چھُ چوٗنٛکہِ کامن یِمَن سارنٕے، أسۍ کَرو یہِ کاپی، کنٹرول C، ژھٕنو ژٔٹِتھ۔ أسۍ لیکھو ڈبل کوٹَن منٛز کَرو یہِ پیسٹ۔ ٹھیٖک، ڈبل کوٹس کَرو بنٛد۔ چوٗنٛکہِ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ چھِ، اَمہِ پَتہٕ گژھِ ہا یُن اَصلی C users, user منٛز چھِ VHF desk top data, data منٛز گژھِ یُن پَتہٕ بیٛاکھ بیکوٲرڈ سلیش، پَتہٕ گژھِ یُن A.text۔ مگر سُہ چھُ پَتہٕ چینج گژھان کُنہِ ساتہٕ B.text، C.text۔ That means گوٚو أسۍ کَرو کانکیٹ یہِ۔ کانکیٹ چھِ آلریڈی فنٛکشن پٔرمٕژ، یا کانکیٹنیشن چھِ أسۍ کَران کَمہِ سۭتۍ؟ ایمپرسنڈ سۭتۍ۔ مگر اَمہِ برونٛٹھ گژھِ یُن گۄڈٕنٮ۪تھ اَسہِ بیٛاکھ اَکھ بیکوٲرڈ سلیش۔ ایمپرسنڈ گژھِ گژھُن یہِ کَتھ سۭتۍ؟ یہِ گژھِ کانکیٹ گژھُن A2 سۭتۍ۔ A2 چھُ for example A۔ That means گوٚو زَن تہِ چھُ اَتٮ۪تھ لیکھِتھ سلیش A۔ اور پگاہ ہیٚکہِ یِہوٚے A2، یہِ چھُ ریلیٹِو، یہِ گژھِ پگاہ B2 منٛز چینج، یا سوری، A3 منٛز، A4 منٛز، A5 منٛز چینج۔ گوٚو that means گوٚو یہِ اَنہِ پگاہ A، B، C، D et cetera. یہِ کَرو کانکیٹ کَتھ سۭتۍ؟ اگر یہِ فوٹوگراف چھُ، تیٚلہِ چھِ .png یا JPG یا بدل کانٛہہ، تَتھ چھِ آسان پراپرٹیٖز منٛز وٕچھان۔ وٕنکیٚس چھِ .txt۔ گوٚو وٕنکیٚن بَنیو اَسہِ یہِ ایٚکچُؤلی، زَن تہِ چھُ لیکھِتھ یہِ C backward slash users backward slash VHF backward slash desktop backward slash data backward slash، پَتہٕ چھُ سیوٚد لیکھِتھ، ییٚمہِ بدلہٕ گوٚو A، A، پَتہٕ چھُ سیوٚدُے .txt۔ تِکیٛازِ یِم چھِ پانہٕ ؤنۍ کانکیٹ کٔرِتھ رَلٲیِتھ۔ گوٚو بیکوٲرڈ سلیش پٮ۪ٹھ چھِ رَلٲیِتھ A2 منٛز یہِ لیکھِتھ چھُ، سُہ چھُ رَلٲیِتھ کَتھ سۭتۍ؟ .txt سۭتۍ۔ گوٚو ہِٹ کَرو اینٹر۔ مگر وٕنکیٚن یۄس یہِ پاتھ چھِ، یِہوٚے روزِ مےٚ ایز what? Hint text تہِ۔ گوٚو ہِٹ، اگر بہٕ اینٹر کَرٕ، اَتہِ بَنے مےٚ لِنک۔ گوٚو بہٕ گژھٕ، اَتھ پٮ۪ٹھ گژھٕ بہٕ واپَس، بہٕ ہٮ۪کہٕ کٔرِتھ کیٛاہ؟ ڈریگ تہِ آرام سان۔ پگاہ اگر بہٕ یِتھَے پٲٹھۍ B تہٕ B تہِ اینٹر کَرٕ، مےٚ چھِ سیوٚدُے یِہوٚے ڈریگ کَرٕنۍ، آٹومیٹِکلی بَنہِ پانَے۔ گوٚو اگر أسۍ وٕنکیٚن یِم، ییٚتٮ۪تھ وٕچھو أسۍ نۄم، what is known as links، یہِ چھِ A.textس پٮ۪ٹھ واتناوان، یہِ چھِ B.text، C.text، D.text پٮ۪ٹھ واتناوان۔ گوٚو اگر بہٕ یَتھ B یَس پٮ۪ٹھ کَرٕ کِلِک، ٹھیٖک، أمۍ واتنوو B فایلہِ پٮ۪ٹھ، ٹھیٖک، I am B۔ یِتھَے پٲٹھۍ اگر بہٕ یَتھ D یَس پٮ۪ٹھ کَرٕ کِلِک، یہِ کھُلاونایہِ کۄس اَکھ؟ D وَجِنۍ فایل، I am D۔ ٹھیٖک۔ ہاں، وۄنۍ اگر أسۍ یَژھان چھِ یِمَن چینج کَرناوٕنۍ یِم نیمٕز تہِ، تیٚلہِ کَرناوو کٲم، تیٚلہِ گوٚو بیٛاکھ آرگیوٗمٮ۪نٛٹ تہِ، یُس زَن یوٗزَر فرٛٮ۪نٛڈلی نیم دِنہٕ خٲطرٕ چھُ۔ اَتھ منٛز کَرو أسۍ کٲم، أسۍ دِمو یِمَن، أسۍ لیکھو مثال کے طور پر A، A2، یہِ کَرو کانکیٹ، F stop S۔ file۔ یعنی A2 مطلب A, A is file, B is file, ہاں، ایٹسیٹرا۔ ہِٹ کرو اینٹر۔ گوٚو اَتہِ کھوٚت A is file, ہاں۔ یِتھے پٲٹھۍ کھسہِ لیٖکھِتھ اَسہِ کۄس؟ B is file, C is file, etcetera. پگاہ اگر اَتھ پٮ۪ٹھ أسۍ کِلِک کرو، یہِ واتنایہِ ایکارڈنگلی أہنٛزِ فایلہِ پٮ۪ٹھ، I am C۔ وۄمید چھِ تۄہہِ آسہِ اِنشاء اللہ سورُے سمجھ آمُت۔ اگر کانٛہہ تہِ کوسچن آسہِ، تُہۍ لیکھِو کمنٹ باکسَس منٛز، أسۍ دِمو اِنشاء اللہ جواب۔ بیٚیہِ کرو کوٗشِش سِمپل ویٖڈیو بناونٕچ۔ بیٚیہِ تہِ اگر کُنہِ ٹاپِکس مُتعلِق پَرُن آسہِ، تِم تہِ ہیٚکِو تُہۍ اِنشاء اللہ ؤنِتھ۔ ایکسل یوت پَرو نہٕ اَتھ منٛز کینٛہہ اِنشاء اللہ، وۄنۍ تُلو أسۍ C et cetera اِنشاء اللہ، HTML بیترِ تہِ، کینٛہہ انجینئرنگ سبجیکٹس تہِ اِنشاء اللہ۔ باقٕے روٗزِو تُہۍ اِنشاء اللہ یِم ویٖڈیو وٕچھان تہٕ فٲیدٕ تُلان۔ منٛزٕ منٛزٕ ٲسِو ویٖڈیو پاز تہِ کران، پانہٕ پرٛیکٹِس تہِ کران، تِکیازِ وٕچھنہٕ سۭتۍ چھِ ہیٚچھان اِنسان خٲلی وٕچھنہٕ یوت، ہاں۔ ییٚلہِ کران چھُ اِنسان، تیٚلہِ چھُ ہیٚچھان اِنسان کرُن تہِ۔ باقٕے تُہۍ ہیٚکِو مےٚ فون یا واٹس ایپ کٔرِتھ یِمن دۄن نمبرن پٮ۪ٹھ، 7006808316، بیٛاکھ چھِ 7051511626۔ یِمن پٮ۪ٹھ ہیٚکِو تُہۍ کینٛہہ کوسچنز تہِ پرٛژھِتھ۔ تہٕ باقٕے وسلام۔